يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. اللهم صل وسلم على سيدنا ومولانا محمد وعلى آل سيدنا ومولانا محمد. اللهم صل وسلم على سيدنا ومولانا محمد وعلى آل سيدنا ومولانا محمد. بس ژٕے شاہِ لولاک چھُکھ، عالی مقامے نازنین، نتہٕ چھی قرا شمس و قمر، ہر صبح شامے نازنین۔ اللهم صل وسلم على سيدنا ومولانا محمد وعلى آل سيدنا ومولانا محمد۔ امہِ چانہِ نورے مطلق دیُت جلوٕ در دل عاشق، پیدا کوٚرُکھ حضرت اکبر، کیٛاہ آفتابے نازنین۔ اللهم صل وسلم على سيدنا ومولانا محمد وعلى آل سيدنا ومولانا محمد۔ صدیق اکبر یارِ غار، فاروق عثمان نامدار، شیرِ خدا دل دل سوار، ابو ترابے نازنین۔ اللهم صل وسلم على سيدنا اقض لنا جميع الحاجات وتطهرنا بها من جميع السيئات وترفعنا بها أعلى الدرجات وتبلغنا بها أقصى الغايات من جميع الخيرات في الحياة وبعد الممات، إنك على كل شيء قدير. اللهم اقض حاجاتنا يا قاضي الحاجات. اللهم ادفع بلياتنا يا دافع البليات. اللهم اكف مهماتنا يا كافي المهمات. اللهم حل كل مشكلاتنا يا حلال المشكلات. اللهم أنزل علينا بركاتك يا منزل البركات. اللهم نجنا من آفاتك يا منجي من الآفات. اللهم افتح لنا أبواب العنايات يا مفتح الأبواب. اللهم هيئ لنا سبب لا نستطيع له طلبا يا مسبب الأسباب. اللهم يا غافر الذنوب والخطايا، اغفر لنا ذنوبنا وكفر عنا سيئاتنا وتوفنا مع الأبرار برحمتك يا أرحم الراحمين. وصلى الله تعالى على خير خلقه محمد وعلى آله وصحبه أجمعين. ای چہرۂ زیبائے تو رشک بتانِ آزری، ہر چند کہ وصفت می‌کنم در عشق تو بالاتری. آفاق غردیده‌ام محو بتان ورزیده‌ام، بسیاری خوبان دیدم اما تو چیز دیگری. من تو شدم تو من شدی، من تن شدم تو جان شدی. تا کس نگوید بعد ازین من دیگرم تو دیگری. ای چہرۂ زیبائے تو رشک بتانِ آزری. معزز سامعین حضرات، شرکائے محفل، ناظرین محترم، میلاد النبی صلی اللہ تعالیٰ علیہ وسلم کِس یتھ رٮ۪تس منٛز تہٕ عرس پاک چہِ یتھ مجلس منٛز چھُ سارنٕے تۄہہِ خیر مقدم تہٕ میانہِ طرفہٕ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ لچھِ بٔدۍ کرور بٔدۍ حمد و ثنا پروردگار دو عالمس، ییٚمۍ پُرآشوب مسلسل کینٛژھو ؤرِیو پتہٕ پُرآشوب حالاتو مٔنٛزۍ گُزرٲوِتھ بیٚیہِ دیُت تۄہہِ برونٛٹھ کنہِ ییٚتٮ۪تھ آز کھڑا گژھُن توفیق۔ صلوات و سلام ٲسِن تاجدارِ عرب و عجم حضرت پیغمبر احمد مجتبیٰ محمدنا محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ در سایۂ سید جمال الدین البخاری رحمۃ اللہ تعالیٰ علیہ، امی سلسلہٕ چھِ تُہۍ ییٚتٮ۪تھ جمع یتھ تُرمُجہِ کِس یتھ مُبارک علاقس منٛز، یتھ مُبارک سایس تل، یِمنٕے پاک بازن خراج عقیدت، یِہنٛدِس عرسِ پاکس پٮ۪ٹھ خراج تحسین پیش کرنہٕ خٲطرٕ۔ اللہ تعالیٰ ہس منٛگو یی، اللہ تعالیٰ کٔرِن یِہُنٛد جایہِ عاطفت اَسہِ عطا دۄن عالمن منٛز، اور یِہنٛدِس دامنِ پناہس منٛز دِیِن اَسہِ جاے دۄن عالمن منٛز۔ یِہنٛز نظرِ عنایت کٔرِن دراز یتھ جماعتس کُن، اور اَسہِ حاضرن کٔرِن در دین و دنیا یِہنٛدِ وساطت سۭتۍ مالا مال، یِہنٛدِ حمایت سۭتۍ مالا مال، اور یِہنٛدِ کرمہٕ تہٕ نظرِ رحمت سۭتۍ تہٕ نظرِ کرامات سۭتۍ کٔرِن یتھ سٲرسٕے جماعتس، یتھ سٲرسٕے گامس مالا مال۔ آمدم بر سرِ مطلب، چونکہ تۄہہِ چھُو سُلہِ پٮ۪ٹھ آسان ییٚتہِ محفل، اور پتہٕ چھُ واریاہ ؤریو پٮ۪ٹھ مسلسل روزان ییٚتہِ شام نمازِ پتہٕ وعظ و تبلیغٕچ محفل، یتھ واریاہن منٛز مےٚ تہِ چھِ شرکت کٔرمٕژ۔ تہٕ انشاءاللہ الرحمن آز تہِ چھُ تۄہہِ برونٛٹھ کَنہِ کھڑا۔ کوٗشِش کرو یہِ أسۍ یِمنٕے پاک بازن کرو خراج عقیدت، خراج تحسین ییٚمہِ گامہٕ طرفہٕ، ییٚمہِ محفلہِ ہٕنٛدِ طرفہٕ۔ خدایس پٮ۪ٹھ یہِ وۄمید تھٲیِتھ کہِ اللہ تعالیٰ کرِ سارنٕے ناز گُزار، اللہ تعالیٰ کرِ سارنٕے بخت بیدار اور مالا مال کرِ۔ بہٕ کرٕ تۄہہِ گُزٲرِش، تُہۍ یِیِو صفن پٮ۪ٹھٕے۔ گۄڈٕنِچ صف کٔرِو تُہۍ برابر، یہِ دی سمجھ، یہِ دی سمجھ، ییٚمِس توفیٖق یی، مگر تُہۍ روٗزِو ادبہٕ سان، ہوشہٕ سان، وۄمیدوٲری سان بِہِتھ سٲری صفن پٮ۪ٹھٕے، بڑٕ عزتہٕ سان تہٕ ادبہٕ سان۔ درود پاک پٔرِو تُہۍ، اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا۔ سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم۔ بیدٲری کٔرِو تُہۍ، تھوڑا بہت بیدٲری کٔرِو تُہۍ پانس منٛز اُجاگر۔ تہٕ انشاءاللہ الرحمن، بہٕ چھُس زبردست واریاہ تھوٚکمُت۔ بہٕ آسہٕ أکِس جایہِ تھوڑا بہت پٔرِتھ، راتھ تہِ اوس أکِس جایہِ، واریاہ زیادٕ چھِ مےٚ تھکاوٹ، ہٹہِ کِنۍ تہِ تہٕ جسامت کِنۍ تہِ۔ مگر اگر تُہۍ ساتھ دِیِو کینٛژھن لمحاتن، أسۍ کرو خراج عقیدت ادا، تہٕ أسۍ کرو تۄہہِ نِش رۄخصت، گژھو أسۍ۔ تہٕ مگر تُہُنٛد چھُ بیدٲری زیادٕ مسلہٕ، زیادٕ ضروٗری، تاکہِ یۄس بہٕ کَتھ وَنہٕ، یہِ کَتھ وَنان وَنان گژھِ مےٚ پانَس تہِ احساس گژھُن کہِ نسا کَتھ چھِ کُن واتان۔ اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليه. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليه. الصلاة والسلام عليك يا سيدي يا رسول الله وعلى آلك وأصحابك يا شفيعنا يوم الجزاء. مےٚ کٔر آیہِ مُبارک اکھ سورہ آل عمرانٕچ تۄہہِ برونٛٹھ کَنہِ تِلاوت۔ اکھ آیہِ مُبارک کٔر نہٕ مےٚ یہِ کینٛہہ، یہِ چھُ اَکہِ آیہِ مُبارکُک اکھ حصہٕ، اکھ جُز چھُ یہِ آیہِ مُبارکُک۔ تلاوت کرو، تۄہہِ تہِ میلہِ ثواب، مےٚ تہِ میلہِ ثواب۔ أعوذ بالله من الشيطان الرجيم۔ بسم الله الرحمن الرحيم۔ قل إن كنتم تحبون الله فاتبعوني يحببكم الله۔ صدق الله۔ یا رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، ؤنِو حض یِمن۔ کمن؟ یہِ چھُنہٕ واضح قرآنِ پاکن کوٚرمُت کینٛہہ۔ یعنی متنِ قرآنس منٛز چھُنہٕ یہِ بیانٕے اَتٮ۪تھ کہِ مُخاطب کم چھِ رَٹٕنۍ حضور صلی اللہ تعالیٰ علیہ وسلم۔ مگر اللہ تعالیٰ چھُ فرماوان، ؤنِو حض یِمن۔ پتہٕ چھُ علماہو تجسس کٔرِتھ شانِ نزول کہِ سببہٕ یہِ بیان کوٚرمُت کہِ یہِ خطاب کمن چھُ کرُن۔ بذریعہ رسول از خدا۔ خدایس چھُ خطاب کرُن، مگر بر زبانِ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ تہٕ یِمن چھُ ونُن، یۄس وۄنۍ یہِ جماعت برونٛٹھ کنہِ چھُ، یِمن چھُ وننُک حُکم، إن كنتم تحبون الله، اگر تُہۍ پزے چھِو خدایس سۭتۍ محبت تھاوان، فاتبعوني، تیٚلہِ پزِ تۄہہِ میٲنۍ اتباع کرٕنۍ۔ لفظ اتباع، تبع، اتباع، اطاعتُک لفظ چھُنہٕ ییٚتٮ۪تھ کینٛہہ۔ فاتبعوني، تۄہہِ پزِ تیٚلہِ میٲنۍ اطاعت کرٕنۍ۔ میٲنۍ دٔپِتھ چھُ اَتٮ۪تھ مُراد حضرت رسول خدا صلی اللہ علیہ وسلم۔ يحببكم الله، تب جا کے کرِ تۄہہِ خدائے ذوالجلال تُہنٛدِس محبتس واپس محبت۔ یُس تُہۍ یورٕ محبتُک دعویٰ چھِو کران، یہِ دعویٰ بنہِ صحیح ییٚلہِ تُہۍ اتباع رسول کٔرِو۔ اور وۄنۍ چھُنہٕ دعوہٕے یوت تُہُنٛد صحیح بنان کینٛہہ، بلکہِ تۄہہِ کَرِوٕ واپس اَتھ پٮ۪ٹھ اللہ تعالیٰ محبت۔ یہِ چھُ اَمہِ آیہِ مُبارکُک سلیس ترجمہٕ، translation, word to word translation. تہٕ اَتھ آیہِ مُبارکس منٛز چھُ دۄن چیٖزن ہٕنٛز ذِکِر۔ لفظ چھِ آمٕتۍ یِم ترٛیٚیہِ لٹہِ، مگر ذِکِر چھِ دۄن چیٖزن ہٕنٛز۔ اکھ چھُ محبتٕچ، بیٚیہِ چھِ اتباعٕچ۔ تہٕ اَتھ اتباعس تہٕ اَتھ محبتس چھُ پانہٕ ؤنۍ زبردست واٹھ۔ یہِ محبتِ مجٲزی ٲسۍتن یا محبتِ حقیٖقی ٲسۍتن، ہر زمانس منٛز چھُ محبتس تہٕ اتباعس روٗدمُت واٹھ۔ أسۍ ونو کٲشِر پٲٹھۍ، محبت تہٕ اتباع چھِ روٗزمٕژ ہر زمانس منٛز پانہٕ ؤنۍ بارٕنۍ۔ اتھ چھُ ظٲہری تہِ تہٕ باطنی واٹھ تہِ۔ اگر مجٲزی محبت آسہِ، اتباعس چھُ اتھ منٛز تہِ واٹھ، مگر یِم چھِ ظٲہریات۔ اگر حقیٖقی محبت آسہِ، اتھ تہِ چھُ اتباعس سۭتۍ اکھ واٹھ، مگر یِم چھِ باطنیاتو منٛز۔ مگر یِمنٕے دۄن لفظن آز تۄہہِ سۭتۍ گفتگو، یہِ زٲنِتھ کہِ مےٚ چھُ پتہ ییٚتہِ کیُتھ مِزاج چھُ تبلیغ بوزنُک تہٕ ییٚتہِ کم انٹلیکچُوَلز چھِ یِم کتھ چھِ سمجھان۔ تہٕ توے چھُ مےٚ ییٚتہِ گژھِ نہٕ مےٚ زیادٕ سمجھاونٕچ پیٚیہِ مےٚ ضروٗرت کینٛہہ، تُہۍ کٔرۍزیو سمجھنٕچ پانے کوٗشِش۔ قل یا رسول اللہ صلی اللہ علیہ وسلم، ؤنِو یِمن کہِ اگر تُہۍ خۄداے سُنٛد محبت چھِو کران، اگر تُہۍ خۄدایَس سۭتۍ محبت چھِو کران، لفظ چھُ آمُت اَتٮ۪تھ حُب استعمال کرنہٕ۔ قل ان کنتم تحبون، یہِ تحب چھُ درٛامُت حُبہٕ منٛز۔ حُبُک معنی چھُ عام پٲٹھۍ اَسہِ نیوٗمُت محبت۔ محبت گوٚو کیٛاہ؟ گۄڈٕنیُک سوال چھُ، محبت گوٚو کیٛاہ؟ اگر أسۍ پننہِ تصور نِمو محبتُک، محبت کتھ چھِ أسۍ ونان کٲشِر پٲٹھۍ؟ کٲنٛسہِ سۭتۍ گژھٕنۍ والہانہ عقیٖدت، انٹریکشن گژھٕنۍ تٔمِس سۭتۍ، اتھ چھِ ونان أسۍ محبت۔ چونکہ مٲلِس چھِ آسان فطرتاً نیٚچوِس سٕنٛز دگ، نیٚچوِس چھِ آسان فطرتاً مٲلۍ سٕنٛز دگ، یہِ گوٚو محبت۔ ماجہِ ہٕنٛز دگ، ماجہِ آسان نیٚچوِس سٕنٛز دگ، یہِ گوٚو محبت۔ یہِ پتہٕ انسان چھا یا غیر انسان چھِ، یہِ چھُ فطرتاً اکھ حظ یہِ اُنس دیُتمُت أکِس نفسس، یہِ انسان چھا یا غیر انسان چھا، أمِس چھُ اُجاگر گژھان رشتہٕ کہِ لحاظہٕ یا مُختٔلِف بدلو لحاظو چھُ أمِس کٲنٛسہِ سۭتۍ گژھان انٹریکشن، أتھۍ چھِ أسۍ وَنان محبت۔ محبت چھُ دۄیو طریٖقو گژھان، یا گژھِ محبت بالذات، یا گژھِ محبت بالصفات، یا گژھِ کٲنٛسہِ سۭتۍ ذات کہِ لحاظہٕ محبت، یا گژھِ کٲنٛسہِ ہٕنٛدٮ۪ن اوصافن کُن وٕچھِتھ تٔمِس سۭتۍ محبت۔ کٲنٛسہِ منٛز چھِ کالٹی آسان، یہِ چھُ خۄش گژھان۔ کٲنٛسہِ منٛز چھُنہٕ کِہیٖنۍ کالٹی آسان، چھُ ہنٛگتہٕ منٛگَے خۄش گژھان۔ مٲلِس نیٚچوٗ أمِس ہوٚل آسہِ، کوٚل آسہِ، أمِس چھُ أمۍ سُنٛد محبت۔ أمِس مہ ٲسۍتن کِہیٖنۍ تہِ، کٕہٕنۍ تہِ خصوٗصیت مہ ٲسۍتن مٲلِس نیٚچوِس، أمِس چھُ توٚپتہٕ تہِ اَتھ سۭتۍ محبت گژھان۔ یہِ گٔے محبتِ بالذات۔ بیٛاکھ گوٚو، أمِس کَمہِ لحاظ چھُ یہِ رِشتہٕ، أمِس کَمہِ لحاظ چھُ یہِ محبت أمِس سۭتۍ؟ رِشتہٕ کہِ لحاظ، خوٗنہٕ کہِ لحاظ۔ أمِس کالٹی چھا نہ کالٹی چھا، مگر رِشتہٕ کہِ لحاظ چھُ أمِس یہِ محبت۔ بیٛاکھ گوٚو، کانٛہہ واتہِ نہٕ کٲنٛسہِ کِہیٖنۍ، مگر أمِس چھُ یہِ پسنٛد گژھان کُنہِ اَکہِ کالٹی لحاظ، کُنہِ اَکہِ صفتہٕ کہِ وصفہٕ کہِ لحاظ۔ اَتھ چھِ وَنان محبتِ بالصفات۔ محبتِ بالذات چھُ وہبی، محبتِ بالصفات چھُ کسبی۔ محبتِ بالذات چھُ وہبی۔ وہبی مطلب کیٛاہ گوٚو؟ یہِ چھُ اللہ تعالیٰ ہن اورَے آسان عطا کوٚرمُت۔ مٲلِس چھُ نیٚچوۍ سُنٛد، نیٚچوِس چھُ مٲلۍ سُنٛد۔ یہِ چھُ اورَے۔ نیٚچوٗ زٮ۪تھ چھُنہٕ کینٛہہ تیُتھ کران کہِ اَمہِ سۭتۍ مول خۄش چھُ گژھان۔ اگر کٲنٛسہِ نیٚچوٗ زاو، یہِ نیٚچوٗ چھُنہٕ کینٛہہ گۄڈٕ کران، اَمہِ سۭتۍ چھُ مٲلِس ٹوٹھ گژھان۔ یہِ چھُ اورَے آسان یہِ ٹوٹھ أمِس۔ چھُ حض؟ تُہۍ تہِ کٔرِو کَتھ۔ نیٚچوٗ چھُ آسان مٲلِس ازلے ٹوٹھ، یہِ زاو، یہِ چھُ أمِس ٹوٹھ۔ بلکہِ زٮ۪نہٕ برونٛٹھٕے چھُ آسان أمِس یہِ ٹوٹھ، یہِ نیٚچوٗ چھا یا کوٗر چھا۔ گوٚو، یہِ محبت چھُ اللہ تعالیٰ ہن اورَے پیوستہٕ کوٚرمُت اِنسانَس۔ گوٚو، یُس یہِ محبتِ ذات چھُنہ، یہِ محبتِ ذات چھُ آسان وہبی۔ وہبی مطلب گوٚو، یہِ چھُ اورَے عطا کران اللہ تعالیٰ۔ مگر یُس یہِ محبتِ بالصفات چھُ، یہِ چھُ کسبی۔ کسبی مطلب گوٚو، کینٛہہ وٕچھِتھ محبت گژھُن یا کینٛہہ کٔرِتھ محبت گژھُن۔ کٲنٛسہِ کُن وٕچھِتھ أمِس سۭتۍ اِنٹریکشن گژھٕنۍ، یا أمِس سۭتۍ ؤتھِتھ بِہِتھ أمِس سۭتۍ ہنٛگتہٕ منٛگَے محبت گژھُن چھُ کسبی۔ ٹھیٖک؟ تہٕ محبت چھُ وۄنۍ صفٲتی تہٕ محبت چھُ وۄنۍ ذٲتی۔ اور یِم دۄنوَے چھِ کسبی تہِ تہٕ وہبی تہِ چھِ کسبی تہِ۔ اَتھ کٔر مےٚ وضاحت، بہٕ گژھٕ نہٕ اَمہِ کِس تفصیٖلَس منٛز کینٛہہ، تیٚلہِ گژھِ مےٚ وقت أتھۍ سۭتۍ۔ تہٕ محبت گوٚو کیٛاہ؟ وۄنۍ یہِ ذٲتی چھا، یہِ کسبی چھِ، یا ذٲتی چھا، یا صفٲتی چھا؟ اگر کٲنٛسہِ محبت گوٚو کٲنٛسہِ سۭتۍ، أمِس یہِ ذٲتی محبت چھا یا أمِس یہِ صفٲتی محبت چھا؟ وۄنۍ آوا تۄہہِ سمجھ؟ محبت چھُ دۄیو قٕسمو۔ ذٲتی محبت، ذات کے لحاظ سے کسی سے تعلق بن جائے، اتھ چھِ ونان ذٲتی محبت۔ بیٛاکھ گوٚو صفٲتی محبت، کسی میں کچھ دیکھ کے اس سے محبت ہو جانا، یہِ گوٚو صفٲتی محبت۔ وۄنۍ یہِ ذٲتی چھا، سٹیپ باے سٹیپ پٔکۍزیو، توے تٔمِس یی زیادٕ پہن سمجھ یُس گۄڈٕنیتھٕے یور ووت، یُس گۄڈٕنِکہِ پٮ۪ٹھ بوزِ۔ وۄنۍ یہِ ذٲتی چھا، یہِ صفٲتی چھا؟ محبت چھُ کیٛاہ؟ فی نفسہ محبتُک مطلب چھُ کیٛاہ؟ محبتس چھِ ڈکشنری والیو زبردست معنی لیکھمٕتۍ۔ تہٕ مےٚ چھَنہٕ سٲری تہِ پتہ کینٛہہ، کینٛژھا چھِم پٔرمٕتۍ، کینٛژھن چھَم نظر دِژمٕژ، تہٕ سارنٕے ہٕنٛز کرو نہٕ کتھ أسۍ کینٛہہ، ترٛٮ۪ن لفظن ہٕنٛز کرو کتھ۔ محبتُک مطلب چھُ ڈکشنری والیو لیوٗکھمُت کٲنٛسہِ سۭتۍ تعلق بڑُن۔ گۄڈٕنیُک معنی، کٲنٛسہِ سۭتۍ تعلق بڑُن۔ یعنی یہِ واتہِ ہا نہٕ أمِس کِہیٖنۍ، مگر أمِس سۭتۍ بڑِ أمِس تعلق ہنٛگتہٕ منٛگَے۔ یہِ چھُ محبت۔ دوٚیِم چھُ کٲنٛسہِ ہٕنٛز چاہ بڑٕنۍ۔ تعلق ٲسۍتن یا مت ٲسۍتن، تعلق ٲسۍتن یا مت ٲسۍتن، ہنٛگتہٕ منٛگَے کٲنٛسہِ کُن دِل گژھُن۔ کانٛہہ اِنسان چھُ تیُتھ آسان، ان کی ملاقات کبھی نہیں ہوئی ہوتی ہے، مگر پھر بھی چھُ آسان أمِس دِلس منٛز گوٚمُت زن ؤسِتھ۔ اَتھ چھِ وَنان چاہ، چاہت چھِ وَنان۔ اور چاہت تہِ چھُ محبت کِسٕے معنیَس منٛز۔ ترٛیٚیِم معنی چھُ نیوٗمُت اَتھ علماء ڈکشنریو یا یِمو ڈکشنری زانن والیو، تِمو چھُ نیوٗمُت میلان۔ اکھ گوٚو تعلق آسُن، بیٛاکھ گوٚو رلُن۔ یِم چھِ زٕ مُختٔلِف۔ تُہۍ ؤنِو تعلق تہٕ میلان چھُ الگ الگ، کیٛازِ یِم چھِ کُنی لفظ زٕ، یِم چھِ بظٲہِر باسان کُنی، مگر یہِ الگ الگ دۄنوَے۔ کٲنٛسہِ سۭتۍ تعلق گژھُن، تعلق کے لیے ضروری وصل نہیں ہے، مگر میلان خٲطرٕ چھُ وصل ضروٗری۔ تعلقس منٛز ہیٚکہِ فصل تہِ ٲسِتھ، دوٗریر تہِ ٲسِتھ، مگر میلانس منٛز چھُ آسان وصل۔ یِم یِن تۄہہِ کتھ سمجھ، انشاءاللہ، تُہۍ زانن وٲلۍ چھِو، مےٚ چھا زیادٕ اتھ بۄن روزُن۔ ٹھیٖک؟ وۄنۍ کٔژ؟ تعلق، چاہت تہٕ میلان، یِم ترٛےٚ چیٖز۔ اگر وۄنۍ اللہ تعالیٰ چھُ فرماوان، "ان کنتم تحبون اللہ"، اگر وۄنۍ یِمن ترٛٮ۪ن ہُنٛد معنی نِمو، گۄڈٕنیتھ چھُ اللہ تعالیٰ سۭتۍ کُس محبت ہیٚکہِ اَسہِ گٔژھِتھ؟ اللہ تعالیٰ سۭتۍ چھُ ذٲتی محبت تہِ مُمکِن اور صفاتی تہِ۔ یہ واحد ذات ہے کہ یہاں پہ دونوں محبتوں کا ملن ہے۔ اَسہِ چھُ اللہ تعالیٰ ذات کے لحاظ، کیونکہ أسۍ چھِ اللہ تعالیٰ ہن أتھۍ فطرت پٮ۪ٹھٕے پٲدٕ کٔرمٕتۍ، ٹھیٖک؟ محبت کِسٕے فطرتس پٮ۪ٹھ، اور جس نے ہم کو بنایا ہے، گوٚو تٔمِس سۭتۍ چھُ اَسہِ اکھ رِشتہٕ۔ رِشتہٕ چھُ، یُس تہِ رِشتہٕ چھُ آسان، اَتھ رِشتَس چھُ آسان ذٲتی محبت۔ مٲلِس نیٚچوِس چھُ ذٲتی محبت پانہٕ ؤنۍ۔ یہِ ذاتی محبت کَمہِ سۭتۍ چھُ؟ رِشتہٕ لحاظ۔ اور اللہ تعالیٰ تہِ واتہِ اَسہِ خدا، أسۍ واتوس بنٛگہٕ۔ الست بربکم، اَسہِ چھُ تَمے دوٚپمُت، اہن حظ، قالوا بلیٰ۔ اہن حظ، ژٕ واتکھ خدا، أسۍ واتوے بنٛگہٕ۔ گوٚو، یہ ذات کا لحاظ ہے۔ اور ذات کے لحاظ سے خدایس تہٕ بندس چھُ ذٲتی محبت۔ مگر اللہ تعالیٰ ہس چھِ پتہٕ تِم صفات کمالیہ، ہاں؟ یِم أسۍ اوراق منٛز پران چھِ، یا اللہ، یا رحمان، یا رحیم، یا ملک، یا قدوس۔ ان سارے چیزوں کا پرتو کُس چھُ أمِس بندس؟ ہُہ چھُ رحمان، تُہنٛدِ خٲطرٕ، بنٛد سٕنٛدِ خٲطرٕ۔ ہُہ چھُ رحیم، تُہنٛدِ خٲطرٕ۔ ہُہ چھُ غفور، تُہنٛدِ خٲطرٕ۔ گوٚو، جتنے بھی اس کے اوصاف ہیں، یِم کٕہٕنٛدِ خٲطرٕ چھِ؟ تو أمۍ چیٖزن تہِ چھُ اَسہِ دِل پھِرمُت خۄدایَس کُن۔ یہِ چھُ رحیم، اور اس چیز نے ہمارا دل لوٹ لیا۔ یہِ چھُ غفور و شکور۔ یہِ ستن ماجن آسہِ محبت، تَمہِ کھۄتہٕ واریاہ ماورا محبت چھُ بنٛدس سۭتۍ کران۔ تو اس چیز نے ہمارا دل لوٹ لیا ہے۔ ہاں؟ تو گوٚو صفاتی لحاظ تہِ چھُ اَسہِ خدائے ذوالجلال سے محبت۔ تو اللہ تعالیٰ سے محبت ذاتی بھی ہے اور صفاتی بھی ہے۔ تو ییٚلہِ وۄنۍ یہِ آو تۄہہِ سمجھ، اَمہِ پتہٕ وَسو دوٚیمِس سٹیپس کُن۔ قل ان کنتم تحبون اللہ، وَن حظ یِمن یا رسول اللہ۔ صلی اللہ علیہ وسلم۔ پتہٕ وٕچھو أسۍ کَمن، مگر گۄڈٕ وٕچھو یِمن کیٛاہ چھُ وَنُن۔ قل ان کنتم تحبون اللہ، اے سامعینو، برونٛٹھ کنہِ آسن والیو، ان کنتم تحبون اللہ، اگر تۄہہِ خدایس سۭتۍ تعلق چھُ، گوٚو اکھ، اگر تۄہہِ خدایہِ سٕنٛز چاہت چھو، گٔے زٕ، اگر تۄہہِ خدایس سۭتۍ مِل چھُ، گٔے ترٛےٚ۔ حُبس چھِنہ یِمے ترٛےٚ معنی أسۍ کٔرمٕتۍ، چھِس واریاہ۔ أسۍ کٔژَن ہٕنٛز چھِ کَتھ کران؟ ترٛٮ۪ن۔ وۄنۍ کیٛاہ نِمو تیٚلہِ اَمہِ لحاظ آیہِ مُبارکس معنی؟ اے سامعینو، بوزن والیو، اگر تۄہہِ خدایس سۭتۍ تعلق چھُ، فاتبعونی، تیٚلہِ پزِ تۄہہِ مےٚ پتہٕ پتہٕ پکُن۔ اگر تۄہہِ خدایس سۭتۍ چاہت چھِ، فاتبعونی، تیٚلہِ تہِ چھُو مےٚ پتہٕ پتے پکُن۔ اگر تۄہہِ، قل ان کنتم تحبون اللہ، اگر تۄہہِ خدایس سۭتۍ مِلن چھِو یژھان، تیٚلہِ تہِ چھُ تۄہہِ مےٚ پتہٕ۔ سبحان اللہ، سبحان اللہ۔ تو خدا کے لیے اگر بندٕ کُنہِ تہِ رنگہٕ کوشاں چھُ، اگر بندہ اپنے مولا کے لیے کسی بھی چیز کے تعلق سے کوشاں ہے کہ مےٚ گژھِ یہِ چیٖز خدایس متعلق حٲصِل گژھُن، تٕہنٛز چاہت گژھٮ۪م حٲصِل گژھٕنۍ، اتھ تہِ چھُ منٛزٕ ترٛاوان رسول خدا۔ تٔمِس سۭتۍ گژھٮ۪م تعلق قٲیِم گژھُن، اتھ تہِ چھُ ترٛاوان منٛزٕ رسول خدا۔ تٔمِس سۭتۍ گژھٮ۪م میُل گژھُن، اتھ تہِ چھُ منٛزٕ ترٛاوان۔ اتہِ چھُنہٕ کٕہٕنۍ دروازٕے ترٛیٚیِم۔ دوٚیِم حظ، دوٚیِم، ترٛیٚیِم سٕنٛز چھَنہٕ کَتھٕے۔ دوٚیِم کانٛہہ دروازٕے چھُنہٕ یَپٲرۍ اللہ تعالیٰ سۭتۍ اَسہِ یِم چیٖز گژھن۔ اب اللہ تعالیٰ سے ان چیزوں کا تعلق، ان تینوں چیزوں کو اللہ تعالیٰ سے قائم کرنے کے لیے، خدائے ذوالجلال سۭتۍ یِم ترٛےٚ چیٖز قٲیِم کرنہٕ خٲطرٕ بخدا خدا کا یہی ہے در۔ اعلیٰ حضرت احمد رضا صٲب فرماوان، اگر ژٕ وۄنۍ یژھان چھُکھ ژےٚ گژھی خدایہِ سٕنٛز چاہت بڑٕنۍ، تٔمِس سۭتۍ تعلق گژھُن، تٔمِس سۭتۍ میُل گژھُن، تیٚلہِ کیٛاہ؟ بخدا خدا کا یہی ہے در، نہیں اور کوئی مفر مقر، جو یہاں وہاں سے ہو، یہی آ کے ہو، جو یہاں نہیں وہ وہاں نہیں۔ اگر بندٕ چھُ یژھان مےٚ گژھِ اللہ تعالیٰ سۭتۍ وۄنۍ یِم تعلق قٲیِم گژھٕنۍ، أمِس چھُ ضروٗری اتبعونی۔ أمِس چھُ قرآن وَنان، اتبعونی، ژٕ پَکھ سا رسوٗلِ خۄداے سٕنٛدِس دروازَس پٮ۪ٹھ۔ ژٕ پَکھ سا رسوٗلِ، کَتھ کر سا سَمجھان، ژٕ پَکھ سا۔ یہِ سَمجھاو بہٕ بیٚیہِ۔ ژٕ چھُکھا تعلق یژھان خۄدایَس سۭتۍ؟ فاتبعونی، وَلہٕ درے رسوٗلَس پٮ۪ٹھ۔ أتی گژھِ ژےٚ خۄدایَس سۭتۍ تعلق قٲیِم۔ ژٕ چھُکھا یژھان خۄدایہِ سٕنٛز چاہت، تیرے دل میں خدا بسنا چاہیے؟ ہاں، اہن حظ، کٕہٕنۍ نَے چھُنہٕ دروازٕ، وَلہٕ سا رسوٗلِ خۄدا سٕنٛدِس دروازَس پٮ۪ٹھ۔ بس، أتی چھُ سورُے۔ ژٕ چھُکھا یژھان عرفان گژھُن خۄداے سُنٛد، میُل مطلب گوٚو قرب، وصل مطلب گوٚو، ژٕ چھُکھا یژھان عارف باللہ بنُن؟ ژٕ چھُکھا یژھان عارف باللہ بنُن؟ ہاں، پَکھ سا رسوٗلِ خۄداے سٕنٛدِس، بن سا عارف رسوٗل۔ ییٚلہِ ژٕ عارف رسوٗل بنکھ، ژٕ بنیوکھ پانے آٹومیٹکلی عارف باللہ۔ تہٕ یہِ اگر کانٛہہ طریٖقت کِس بازارس منٛزٕے آسہِ خۄدا ژھانٛڈنہِ درٛامُت، أمِس چھُ عرفانُک جامہٕ لاگُن، مگر یہِ ہیٚکہِ نہٕ اللہ تعالیٰ سٕنٛدِ عرفانُک جامہٕ لٲگِتھ توٚتتھ تام کینٛہہ، یوٚت کال یہِ حضور صلی اللہ علیہ وسلم سٕنٛدِ عرفانُک جامہٕ لاگہِ۔ بس یتھ کائناتس منٛز چھُ مرکز صرف رسول خدا صلی اللہ علیہ وسلم۔ اب جس کو اللہ تعالیٰ تک پہنچنا ہے کسی بھی لحاظ سے، أمِس چھُ کوٚت واتُن؟ زور پہن، کوٚت چھُس واتُن؟ رسول خداے سٕنٛدِس دروازس پٮ۪ٹھ، برٛانٛدٕ پٲیِس پٮ۪ٹھ چھُس واتُن۔ امہِ بغٲر چھُس نہٕ چارٕ کٕہٕنۍ۔ کیٛازِ دوٚیِم وتھ چھیی نہٕ خداین تھٲومٕژ۔ دوٚیِم وتھ چھیی نہٕ خداین تھٲومٕژ۔ سارے یِم وتہٕ چھنہ اورٕ، یِم سارے وتہٕ چھِ رلان رسول خداے سٕنٛزِ وتہِ سۭتۍ، اور یِہوٚے وتھ چھِ پتہٕ تنہا گژھان خداے ذوالجلالس نِش۔ سبحان اللہ۔ آدم سٕنٛز وتھ نِکھ، ابراہیم سٕنٛز وتھ نِکھ، موسیٰ سٕنٛز وتھ نِکھ، عیسیٰ سٕنٛز وتھ نِکھ علیہم السلام، یا اولیاء عظامن ہٕنٛز وتھ نِکھ۔ آپ کسی بھی راستے پہ آ جاؤ، آخر میں یہ راستے سارے در رسول پہ جمع ہوتی ہے، اور یہی سے اللہ تعالیٰ کے وصل کا، اللہ تعالیٰ کے تعلق کا، اللہ تعالیٰ کے ملاپ کا سفر یہی سے سٹارٹ ہوتا ہے۔ اور سارے لوگ یہاں، اب جو تیرے در سے یار پھرتے ہیں، اعلیٰ حضرت فرماوان، جو تیرے در سے یار پھرتے، یِم اتٮ۪تھ ڈایورجن چھِ یژھان۔ میانہِ ٹاٹھہِ، یِم اتٮ۪تھ، تُہۍ کٔرِو کرٕنۍ۔ جو تیرے در سے یار پھرتے ہیں، در بدر یوں ہی خوار پھرتے ہیں۔ کوئی کیوں پوچھے تیری بات رضا، تجھ سے کتے ہزار پھرتے ہیں، وہ سوئے لالہ زار پھرتے ہیں۔ تیرے کن اے بہار پھرتے ہیں۔ اگر کانٛہہ انسان ڈایورجن یژھِ، دپہِ نہ، وۄنۍ نیرٕ رسول خدایس پٮ۪ٹھ، اعلیٰ حضرت فرماوان، در بدر یوں ہی خوار پھرتے ہیں، تِم لبن نہٕ زٕہٕنۍ مقامِ عالی۔ قل إن كنتم تحبون الله فاتبعوني۔ یِمن تھاو حض کنن کٔرِتھ یا رسول اللہ صلی اللہ علیہ وسلم۔ بس بخدا، خدا کا یہی کہنا ہے۔ یُس بازرس منٛز درٛاو خدا ژھارنہِ، أمِس چھُ گۄڈٕ سرخم کرُن در بر درِ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ شانِ نزول چھُ امہِ آیہِ مبارکُک، تۄہہِ تھوڑا بہت چاشنی۔ حضور صلی اللہ تعالیٰ علیہ وسلم ژاے خانہ کعبس منٛز۔ وَن سا ٹاٹھہِ میانہِ، کوٚت ژاے؟ اَتہِ ٲسۍ کینٛہہ مشرکین، یِم ٲسۍ پۄتلٮ۪ن اَمہِ ساتہٕ پنٕنۍ پٲٹھۍ کینٛہہ پوٗجا پاٹھ کران۔ حضور صلی اللہ علیہ وسلم یِمن ووٚن، دوٚپنکھ، ہے، تُہۍ کیٛاہ کران؟ یِمو فرمو، یِمو کوٚر تورٕ عرض، دوٚپُکھ، أسۍ حض چھِنہٕ پنٕنۍ پٲٹھۍ خۄدا کران رٲضۍ۔ کتھ سمجھزیو۔ أسۍ چھِنہٕ پنٕنۍ پٲٹھۍ اللہ تعالیٰ رٲضۍ کران، مگر کمن برونٛٹھ کنہِ چھِ؟ پۄتلٮ۪ن برونٛٹھ کنہِ چھِ۔ ہے، کیٛاہ حض چھِو کران؟ أسۍ حض چھِنہٕ پنٕنۍ پٲٹھۍ کران، مگر لفظ چھِ یِہِنٛز تیٚمہِ آیہِ۔ أسۍ حض چھِنہٕ پنٕنۍ پٲٹھۍ ابراہیم سُنٛد خۄدا کران رٲضۍ۔ أسۍ چھِنہٕ پنٕنۍ پٲٹھۍ ابراہیمن ہُنٛد خۄدا کران رٲضۍ۔ کٲشِر پٲٹھۍ یِمو ہیٚژیو رسول خۄدا صلی اللہ علیہ وسلم سٕنٛدِس سوالس جواب دیُن، تاکہِ رسول صلی اللہ علیہ وسلم واپس کچھ نہ بول سکے۔ یِمو ووٚن نا حضرت ابراہیم، کیونکہ حضور صلی اللہ علیہ وسلم چھُ اعلان کوٚرمُت، ابراہیم صٲب واتہِ مےٚ بٕڈِ۔ یِمو دَپیو وۄنۍ یہِ کھیٚیِو أتی کَتھٕے، أسۍ دَپوس أسۍ چھِ کران حضرت ابراہیمن ہُنٛد خۄدا رٲضۍ۔ جبریل امیٖن گٔے نٲزِل۔ حضرت رسول خدا صلی اللہ تعالیٰ علیہ وسلم فرمو، یا رسول اللہ، امہِ برونٛٹھ کہِ تُہۍ دِیِو پننہِ اذنہٕ جواب، اللہ تعالیٰ چھُ فرماوان، میانہِ مبارک زبٲنۍ دِیِو جواب۔ قل إن كنتم تحبون الله۔ پوٗجا پاٹھ کرن والٮ۪ن۔ اے پتلٮ۪ن ہٕنٛز پوٗجا پاٹھ کرن۔ پتلٮ۪ن ہٕنٛز پوٗجا پاٹھ کرن والٮ۪و۔ اگر تُہۍ دپان چھِو، اَسہِ گژھِ ابراہیم سٕنٛدِس خۄدایس سۭتۍ تعلق گژھُن، اگر تُہۍ یژھان چھِو، اَسہِ گژھِ ابراہیم سٕنٛدِس خۄدایہِ سٕنٛز چاہت بڑٕنۍ، اگر تُہۍ یژھان چھِو، اَسہِ گژھِ ابراہیم سٕنٛدِس خۄدایس سۭتۍ میُل گژھُن، وصل گژھُن، تیٚلہِ کیٛاہ؟ تُہۍ کٕمن ہٕنٛز پوٗجا پاٹھ کران؟ تۄہہِ کتھ ترٛٲومٕتۍ پتلہِ منٛزٕ؟ یِم کیٛاہ لوان تتھ بازرس منٛز؟ فاتبعونی، مےٚ ترٛٲیِو منٛزٕ۔ کتھ کٔرۍزیو سمجھنٕچ کوٗشِش۔ تُہۍ کٔرۍزیو سمجھنٕچ کوٗشِش، بہٕ لوٚت مےٚ چھُنا ہورٕ تہِ یپٲرۍ بچاوان، پگاہ چھُم صُبحٲے مولود شریٖف أکِس جایہِ۔ ہے، تُہۍ کیٛاہ تِمن، تُہۍ کیٛاہ لاتس، مناتس، عُزاہس، حُبلس، حُبلس، تُہۍ کیٛاہ کران؟ یہِ کیٛاہ ڈرامہ تۄہہِ لوگمُت؟ حضرت ابراہیم چھِ یِم پھُٹرٲومٕتۍ، نہ کہِ دٔرمٕتۍ۔ حضرت ابراہیم کیٛاہ اوس؟ پۄتٕلۍ شِکن، نہ کہِ پۄتٕلۍ ساز۔ دوٚپنکھ، تُہۍ کیٛاہ حضرت ابراہیم سُنٛد وَنان، اَسہِ چھُ حضرت ابراہیم سُنٛد خۄدا رٲضۍ کَرُن؟ حضرت ابراہیم سُنٛد نہ اوس نہٕ یہِ کار کینٛہہ، یہِ تُہۍ کار کران چھِو۔ تٔمۍ حض چھِ یِم پھُٹرٲومٕتۍ۔ اگر تُہۍ واقعی چھِو یژھان تعلق گژھِو بَنُن خۄدایَس سۭتۍ، اگر تُہۍ یژھان چھِو چاہت گژھِو بَڑٕنۍ خۄدایہِ سٕنٛز، اگر تُہۍ یژھان چھِو میُل گژھِو گژھُن خۄدایہِ سُنٛد، تۄہہِ نہ چھُو نہٕ یِمن برونٛٹھ کنہِ جُکُن کینٛہہ۔ آپ نے ان سے رشتہ نہیں بنانا ہے، آپ نے ان سے رشتہ قائم نہیں کرنا ہے۔ تیٚلہِ کیٛاہ؟ فاتبعونی، بس میرے دروازے پہ آ جاؤ۔ ان کے دروازوں کو چھوڑ دو، ان کے دریچوں کو چھوڑ دو۔ اگر حقیقی تُہۍ سوداگر چھِو درٛامٕتۍ بازارِ خۄدایَس اندر، بس میرے در پہ آ جاؤ، میری اتباع کر لو، میٲنۍ کٔرِو اتباع، میٲنِس دروازس پٮ۪ٹھ وٲتِو۔ فاتبعونی، تُہۍ کٔرِو میٲنۍ اتباع۔ اگر وۄنۍ تُہۍ میٲنۍ بنیوٕ، مےٚ برونٛٹھ کُن آیوٕ، بہٕ ترٛووس منٛزٕ۔ یہِ کتھ تھٲیِو تُہۍ یاد، تۄہہِ چھُو ترٛٲومٕتۍ پۄتلہِ منٛزٕ، ان کو چھوڑو، تُہۍ ترٛٲیِو مےٚ منٛزٕ۔ اگر تُہۍ کامیاب گٔیوٕ مےٚ منٛزٕ ترٛاونس، وۄنۍ میلوٕ نہٕ تۄہہِ خۄدایی یوت کینٛہہ، وۄنۍ میلوٕ نہٕ تۄہہِ، وۄنۍ گژھِوٕ نہٕ تۄہہِ خۄدایس سۭتۍ تعلقٕے یوت قٲیِم کینٛہہ، بلکہِ یحببکم اللہ، خۄداے سُنٛد تعلق گژھِ تۄہہِ سۭتۍ قٲیِم، تۄہہِ گژھِ خۄدایس سۭتۍ تعلق قٲیِم۔ یہ ایک طرفہ سودا تھا، تُہۍ چھِو یک طرفہ سودہٕچ ذِکِر کران، بہٕ دِمو تۄہہِ دُ طرفہ سودا، مگر آپ ان اصنام کو چھوڑ کے میرے دروازے پہ آ جاؤ۔ اکھ گژھِوٕ تۄہہِ خۄدایس سۭتۍ تعلق قٲیِم، اور خۄدا کرِ ما اتھ تعلقس پننہِ طرفہٕ تہِ قٲیِم۔ ہاں؟ تۄہہِ بڑِوٕ خۄداے سٕنٛز چاہ، مگر خۄدایس بڑِ تُہنٛز چاہ۔ اکھ گوٚو یورے یوت گژھِ خۄداے، اکھ گوٚو پانسٕے یوت آسہِ خۄداے سُنٛد محبت۔ مگر اتباعِ رسولس منٛز فرماوان اللہ تعالیٰ، نہ، یہِ چھُ سُہ دروازٕ، وۄنۍ گژھِوٕ نہٕ، وۄنۍ دِمو نہٕ بہٕ تُہنٛدٮ۪ن دِلن منٛز پنُن محبت کینٛہہ۔ میں آپ کے دلوں میں صرف اپنے آپ کو نہیں بساؤں گا، بلکہ کیا؟ بہٕ بساوو تُہۍ پننِس جوارس منٛز، تۄہہِ بڑِ میون محبت اور مےٚ بڑِ تُہُنٛد محبت۔ اب یہ محبت دو طرفہ ہو جائے گی، مگر ییٚلہِ منٛز باگ پیٚیہِ حضوٗر، ییٚلہِ منٛز باگ ثالثی کُس کرِ؟ رسولِ خدا۔ سُہ کرِ بندٕ سُنٛد تعلق مولا سۭتۍ قٲیِم، مولا سُنٛد تعلق بندس سۭتۍ قٲیِم۔ اب محبت دونوں طرف سے چلے گی۔ گوٚو یتھ محبتس تعلق آسہِ وساطتُک رسولِ خدایس سۭتۍ، یہِ محبت چھُ دُ طرفہ آسان۔ یُس دپان چھُ، مےٚ چھَنہٕ منٛزٕ باگ رسولِ خدایہِ سٕنٛز ضروٗرت کینٛہہ، پتہٕ سُہ گٔے ڈائریکٹلی پانہٕ ؤنۍ سودا کرن وٲلۍ، یہِ سودا چھُ یک طرفہ۔ بس یہ سودا میں آپ رسول خدا کو لاؤ۔ خبر کانٛہہ ما آسہِ ونان، مےٚ چھَنہٕ ییٚمۍ سٕنٛز ضروٗرت، ہُمۍ سٕنٛز ضروٗرت، ہُمۍ سٕنٛز ضروٗرت، بہٕ چھُس نٮ۪ماز پانٛژھ پران، خدایس منٛگان، بس ہورٕ سُہ تہٕ یورٕ بہٕ، مجھے بیچ میں کسی کی ضرورت نہیں ہے۔ بہٕ دپس، ییٚمہِ آیہِ ٹاٹھیو، یہ یک طرفہ معاملہ ہے۔ ہاں، ممکن ہے کہ تجھے اللہ کا محبت ہے، مگر یہ اگر یہِ پوٚز چھُ تہِ ژےٚ چھُے خۄداے سُنٛد محبت، یہِ چھُ پوٚز، مگر یہِ کتھ زان ژٕ، خۄدایس چھُے نہٕ چون محبت۔ یہ گارنٹی کے ساتھ میں کہہ رہا ہوں کہ خۄدایس چھُے نہٕ چون محبت۔ کیوں؟ تورُک محبت حٲصِل کرنس خٲطرٕ چھُ ضروٗری وساطتِ رسول۔ جب تک یہ بیچ میں نہ آ جائے، وہاں سے سودا نہیں چلے گا۔ یا رسول اللہ، زور پہن، یا رسول اللہ۔ یِمن ؤنِو تُہۍ، تُہۍ چھِو کران محبت۔ پتہٕ ترٛٲیِو، رٔٹِو میون دامن، تورٕ تہِ کَرِ محبت۔ دوٚیِم کَتھ چھِ یہِ میانہِ شانِ نزولٕچ۔ یہِ چھُ اکھ شانِ نزول۔ دوٚیِم شانِ نزول چھُ اَتھ کہِ حضور صلی اللہ علیہ وسلم ٲسۍ اَکہِ دۄہ اَکہِ سڑکہِ کِنۍ پکان، اَتہِ ٲسۍ یہوٗدی یورٕ۔ یہودی تھے، یہودین اوس مسلمانن سۭتۍ دۄہے زیادٕ عداوت، اور آج بھی ان کی عداوت ہے۔ یِمو وُچھ حضور صلی اللہ تعالیٰ علیہ وسلم، یِمو ٲسۍ پنٕنۍ پٲٹھۍ محوِ عبادت۔ یہ یاد رکھنا بات، یہود تہِ چھِ اللہ تعالیٰ ہس مانان، نصارا تہِ چھِ اللہ تعالیٰ ہس مانان، مسلمان تہِ چھِ اللہ تعالیٰ ہس مانان۔ حضور صلی اللہ علیہ وسلم وُچھِتھ کھٲلۍ یِمو رٮ۪تس گیٖنۍ۔ کھٲلۍ یِمو، زور ؤنِو، کھٲلۍ یِمو رٮ۪کس گیٖنۍ۔ یِمو کوٚر اظہارِ نفرت۔ چھِنہ کٲنٛسہِ کُن وٕچھان پتہٕ؟ اَمہِ آیہِ، بِلا کُنہِ۔ یِمو کوٚر یہِ۔ جبریل امیٖن گٔے نٲزِل۔ یا رسول اللہ، زور پہن پٔرِو حض، یا رسول اللہ۔ تَلہٕ حض یِمن پرٛژھ یِم کیٛاہ کران؟ حضور صلی اللہ علیہ وسلم ووٚن یِمن، تُہۍ کیٛاہ کران؟ کِہیٖنۍ حض، نیران ژےٚ کیٛاہ آسہِ؟ الفاظ ان کے ہیں، بہٕ چھُس کٲشِر پٲٹھۍ سمجھاوان، زن تہِ یہِ داستان نگاری گٔے حض۔ ژٕ نیر حض پانس، ژےٚ کیٛاہ آسہِ؟ دوٚپُن، نہ، توتہِ ؤنِو، أسۍ حض پننِس خۄداے سٕنٛز عبادت کران، اللہ تعالیٰ سٕنٛز عبادت کران، نیر حض ژےٚ کیٛاہ آسہِ؟ أمۍ رسول رحمت صلی اللہ علیہ وسلم دِژے یِمن دعوت، تَلہٕ حض تُہۍ مٲنِو خدا، مٲنِو۔ ہے، أسۍ حض مانون، اَسہِ حض چھِ پتہ، اَسہِ حض چھِ پتہ، أسۍ حض زانون، ہم اسی خدا کو مانتے ہیں۔ اَسہِ چھِ آلریڈی پتہ، اَسہِ چھَنہٕ چانہِ وننٕچ ضروٗرت کینٛہہ۔ جبریل امیٖنن فرمووُس، فرماوان چھُ خدا یِمن دعوت۔ تُہۍ چھِو دپان کہِ اَسہِ چھُ خداے سُنٛد محبت، أسۍ زانون خدا، اَسہِ چھُ تٔمِس سۭتۍ تعلق، اَسہِ چھُ تٔمِس سۭتۍ مِلاپ، اَسہِ چھُ تٔمِس سۭتۍ وصل۔ اللہ تعالیٰ چھُ رِجیکٹ تُہٕنٛدۍ سٲری یِم رِشتہٕ کران۔ سُہ چھُ دپان، اگر تُہۍ یژھان چھِو کہِ بہٕ کرٕ یِم قبوٗل، یِم تُہٕنٛدۍ رِشتہٕ، تیٚلہِ کیٛاہ چھُو کرُن؟ تو میرے دامن میں آ جاؤ۔ یِمن ؤنِو حض کہِ اللہ تعالیٰ چھُ دپان، تُہۍ چھِو دعویٰ کران، اَسہِ چھُ خدایہِ سۭتۍ رِشتہٕ۔ خدا چھُ دپان، اگر تُہۍ یژھان چھِو یہِ رِشتہٕ کرٕ بہٕ قبوٗل اور بہٕ رٹہٕ تُہُنٛد یہِ رِشتہٕ، میں اسے قبول کروں، آپ کا سودا قبول کر لوں، تو اور کوئی دروازہ نہیں ہے، میرے دامن میں آ جاؤ۔ تو یِمو کوٚر دامنِ رسولس منٛز یِنس انکار، اور اللہ تعالیٰ نے یہودیوں کو للکار دیا اور انہیں غیر مسلم کافر قرار دیا۔ ورنہ خدا یہ بھی مانتے ہیں، یِم تہِ چھِ خدا، مگر یِمو کوٚر ڈائیورژن۔ حضرت عزیر کے راستے سے آ رہے تھے یا موسیٰ کے راستے سے آ رہے تھے، پیغمبر ہے یہ، مگر یِمو کتٮ۪تھ کوٚر ڈائیورژن؟ تۄہہِ چھا سمجھ یِوان؟ یہِ سمجھ۔ یِمو کتٮ۪تھ کوٚر ڈٲج وَتھ؟ ییٚلہِ یِمن اوس نا اورٕ عزیر سٕنٛز وَتھ آیے، یِمن اوس وۄنۍ ییٚتٮ۪تھ کھسُن رسوٗلِ خۄداے سٕنٛزِ وَتہِ۔ یہِ اوس نا حضوٗرو اعلان کوٚرمُت، اگر کانٛہہ تہِ پیغمبر میٲنِس وقتس منٛز آسہِ ہا، تٔمِس ٲس پیغمبری نِش استعفیٰ دیُن، میانہِ وَتہِ پٮ۪ٹھ کھسُن۔ اگر نہٕ وۄنۍ پیغمبر آیہِ، یِم وۄنۍ تِہِنٛدۍ اُمتی چھِ، اگر تِم میون زمانہٕ لبن، تِمن چھُ تِمن پیغمبرن نِش تعلق ژٹُن، مےٚ سۭتۍ تعلق قٲیِم کرُن۔ اور جنہوں نے تعلق کاٹ لیا، تِمن آو وننہٕ، یہ صحابہ کبار ہے، اور یِمو دوٚپ، نہ سا، أسۍ روزو پرٛٲنِسٕے یتھ حض دیٖنس پٮ۪ٹھ، ہم اس راستے پہ نہیں آئیں گے۔ تو تِمن چھُ اللہ تعالیٰ دپان، ان کو میں نے رد کر دیا۔ حضور صلی اللہ علیہ وسلم چھِ اَکہِ دۄہ بِہِتھ۔ حضور صلی اللہ علیہ وسلم چھِ اَکہِ دۄہ، درود شریف ٲسِو پران۔ حضور صلی اللہ علیہ وسلم چھِ اَکہِ دۄہ، حضرت انس بن مالک کران یِوان۔ خط لنا رسول اللہ صلی اللہ علیہ وسلم خطوطا۔ فرماو حضور صلی اللہ علیہ وسلمو تُج، أسۍ وَنو کینٛہہ ۂر، ہَچہِ کھنٛڈ، کَنہِ پھوٚل اَتھَس کٮ۪تھ۔ چھُنہٕ حض کانٛہہ بَچہٕ بیٚہوان پَتہٕ لاگان زٔمیٖنَس پٮ۪ٹھ گِنٛدُن، بِلا تمثیٖل۔ حضور صلی اللہ علیہ وسلمو ترٛایہِ رٕکھٕ جورا۔ قال یا اصحابی، آلو کوٚر تلا ییٚتٮ۪تھ صحابو یوٗرۍ یِن، ما ھذا، یہِ کیٛاہ حض؟ صحابو کوٚر عرض، حضرت، یِم گٔے رٕکھٕ۔ اکھ رٕکھ ترٲوٕکھ، بیٛاکھ رٕکھ ترٲوٕکھ، پتہٕ ترٲوٕکھ یِمن سارنٕے رٕکھن الگ الگ رٕکھٕ۔ اکھ رٕکھ ترٲوٕکھ، اتھ ترٲوٕکھ یپٲرۍ بیٛاکھ، یپٲرۍ بیٛاکھ، یپٲرۍ بیٛاکھ۔ بیٛاکھ رٕکھ ترٲوٕکھ یپٲرۍ بیٛاکھ، یپٲرۍ بیٛاکھ۔ خط لنا رسول اللہ صلی اللہ علیہ وسلم خطا، ثم خط خطوطا عن شمائله وعن يمينه، دٔچھِنۍ تہٕ کھووٕرۍ ترٛایہِ بیٚیہِ رٕکھٕ۔ یِم کیٛاہ صحابو؟ حضرت رٕکھٕ۔ دوٚپنکھ، نہ، یِم چھَنہٕ رٕکھٕ۔ ہؤلاء طرق، یِم چھِ وَتہٕ، یِم چھِ۔ پتہٕ ترٛٲوٕکھ بیٛاکھ ریکھا منٛزباگ یِمن بٕتھِ، بٔڑ پہم ریکھ۔ یہِ کیٛاہ؟ یِمو کوٚر عرض، تیٚلہِ حض گٔے یہِ تہِ وَتھٕے۔ فرمووُن، سارے وَتہٕ یِم پتہٕ چھَو، علی کل طریق علیہم شیطان، پرٛٮ۪تھ کُنہِ وَتہِ پٮ۪ٹھ چھُ شیطان۔ یِمن پرٛٮ۪تھ کُنہِ وَتہِ پٮ۪ٹھ چھُ اکھ اکھ یدعو الیہ۔ تٔمۍ سٕنٛز کٲمٕے چھِ، یُس اورٕ چھُ یِوان، سُہ ڈالہِ أمِس۔ مگر یہِ کتٮ۪تھ چھُ شیطان؟ ییٚتٮ۪تھ یِم وَتہٕ چھِ ہُتھ بٕتھمہِ وَتہِ سۭتۍ رَلان، اَتٮ۪تھ چھُ شیطان بِہِتھ۔ اَتٮ۪تھ چھُ شیطان بِہِتھ۔ فرمووُکھ، یہِ چھُ یژھان یِمن وَتہِ والٮ۪ن یا تہٕ پھِرُن واپس، یا تہٕ پھِرُن واپس، یا تہٕ یِم الگ الگ یپٲرۍ یپٲرۍ چھِ وَتہٕ نیران، یا تہٕ یِمن کُن ڈایوٲرس کرُن یِمن، ڈایوٲرٕس کرُن یِمن۔ مگر فرمووُکھ، یُس واپس پھیوٗر، یہِ تہِ پھسیو شیطان سٕنٛزِ والہِ واش۔ یُس الہٕ سایڈن گوٚو، یہِ تہِ پھسیو شیطان سٕنٛز والہِ واش۔ اور ییٚمۍ شیطانس اَمہِ ساتہٕ لعنت کٔرِتھ، اعوذ باللہ پٔرِتھ، لا حول پٔرِتھ، یتھ وَتہِ پٮ۪ٹھ گامزن گوٚو، یہِ واتہِ خدایہِ ذوالجلالس نِش۔ فرمووُکھ، یہِ وَتھ بٕتھِم وَتھ چھو میٲنۍ وَتھ۔ اب جتنے بھی راستے اوپر سے آ رہے ہیں، اگر یِم جمع گٔے، جو آنے والے ہیں، اگر یِم جمع گٔے اتھ وتہِ پٮ۪ٹھ، یِم واتن خدایس نِش۔ اگر یہ واپس مڑ گئے، اپنے دین پہ قائم رہ گئے، تو یہ خدا تک نہیں پہنچیں گے۔ یِمن یہودین تہِ آو وننہٕ، جس عزیر کے راستے سے آپ آ رہے ہو، واپس نہیں لوٹنا ہے، سائیڈ میں نہیں جانا ہے۔ یِم موسیٰ سٕنٛدِ وتہِ آے، واپس نہیں لوٹنا ہے، سائیڈ میں نہیں جانا ہے۔ اب میں خاتم النبیین ہوں، اب میں نے ساری انسانیت کو ایک راستے پہ جمع کرنا ہے۔ 124,000 پیغمبرن ٲس الگ الگ وتھ۔ تِم ٲسۍ الگ الگ قومن ہٕنٛدۍ۔ اکہِ محلہٕ، أکِس قومُک اوس اکھ پیغمبر، بیٚیہِ قومُک اوس بیٛاکھ پیغمبر، أکسٕے وقتس منٛز۔ اکہِ قوم کِس اُمتِس اوس نہٕ جٲیز یہِ کرِ ہا بیٚیہِ قوم کِس پیغمبر سٕنٛز اطاعت تہٕ اتباع، أمِس ٲس پننِس پیغمبر سٕنٛز اطاعت تہٕ اتباع کرٕنۍ۔ مگر رسول خدا صلی اللہ علیہ وسلم فرموو، وہ زمانہ گزر گیا، وہ قوموں کے لیے پیغمبر تھے، میری نبوت قوموں کے لیے نہیں ہے، میٲنۍ نبوت چھِ آفاقی۔ بہٕ کیٛاہ چھُس؟ بعثت الی الناس کافہ، بہٕ آس سٲرسٕے انسانیتس کُن سوزنہٕ۔ اب جتنے بھی راستے ہیں، انہیں میرے راستے پہ جمع ہونا ہے۔ جو الگ اپنا راستہ ڈھونڈے گا، وہ گمراہ ہو جائے گا۔ اے یہودیو، شانِ نزول یاد چھُ حض مےٚ کُن توجہ؟ اے، تھوڑا زور ؤنِو، اے۔ اگر تُہۍ یژھان چھِو، تۄہہِ گژھِوٕ رسول اللہ تعالیٰ قبول کرُن۔ آ جا، عزیر کے راستے سے آ جا۔ اگر عزیر بھی ہوتا، سُہ کیٛاہ، تٔمِس تہِ اوس وَسُن یوٚتُے، یوٚتَتھ بہٕ تۄہہِ وَنان چھُسو ؤسِو۔ اے موسیٰ مانن والیو، ؤسِو میٲنِس دروازس پٮ۪ٹھ۔ اگر موسیٰ تہِ آسہِ ہا، تٔمِس تہِ اوس وَسُن یوٚتُے۔ اے عیسیٰ مانن والیو، چھوڑ دو یہ راستہ، میرے دروازے پہ آ جاؤ۔ اگر عیسیٰ پیغمبر آسہِ ہا، تٔمِس تہِ اوس وَسُن یوٚتُے۔ تو مرکز تہٕ محور چھُ، ون زور جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اب اس دروازے سے جا کر اللہ تعالیٰ تک پہنچنے کا کوئی اور دروازہ نہیں ہے، کوئی اور راستہ نہیں ہے۔ کٕہٕنۍ وَتھ چھَنہٕ، یۄس وَتھ حضرت آدم سٕنٛز چھَنہ تۄہہِ پَتہ؟ مےٚ کوٚر وٕچھُن، حضرت آدم سٕنٛز چھَنہ حض تۄہہِ پَتہ؟ 350 ؤرِین چھُ وَدان حضرت آدم علیہ الصلوۃ، زور پہم علیہ الصلوۃ۔ مگر 350 ؤرِین کیٛاہ چھُ کران؟ بِہِتھ چھِ حض گَرِ وَدان أنٛدرٕ کَنہِ؟ کامن سینس ہے۔ حضرت آدم علیہ الصلوۃ والسلام چھِ أنٛدرٕ کَنہِ تٔکیَس پٮ۪ٹھ بِہِتھ تہٕ پَتہٕ چھُ وَدان۔ ییٚتٮ۪تھ علماء چھِ فرماوان، نومَس رۄخہِ سارن گٔے تِم درکہٕ۔ کیا گھر میں بیٹھے تھے؟ خدایس کوٚرُن نا 350 ؤرین زارٕ پار؟ بے شک آسن کوٚرمُت۔ ودان کیٛازِ اوس تیٚلہِ؟ ودان اوس اَمے خٲطرٕ کہِ خدا گژھٮ۪م مغفرت۔ 350 ؤرین کیٛازِ کوٚرُس نہٕ خداین مغفرت؟ یہ خدا سے پھر تعلق قائم کرنے کے لیے نکلا تھا۔ تعلق چھُنا ژھیوٚنمُت۔ وۄنۍ اوس یژھان یہِ مےٚ گژھِ گژھُن بیٚیہِ تعلق خدایس سۭتۍ۔ مگر اللہ تعالیٰ ہن چھُنا قانوٗن بنوومُت، اتبعونی، اتھ چھُ منٛزٕ ترٛاوان رسول خدا۔ جو الگ راستے سے آ جائے، اسے قبول نہیں کیا جائے گا۔ تۄہہِ چھا میٲنۍ کتھ سمجھ یِوان؟ حضرت آدم علیہ الصلوۃ والسلام چھُ ودان اور اللہ تعالیٰ سے قائم کرنا چاہتا تھا، اپنا تعلق قائم کرنا چاہتا تھا۔ بیٚیہِ اوس یژھان خدایس سۭتۍ پنُن تعلق، پنٕنۍ چاہ بڑاوٕنۍ، پنُن تعلق بڑاوُن۔ مگر خدا نے 350 برس تک التفات نظر ہی نہ کی۔ اکہِ دۄہ ژوٚلُس نیٖرِتھ، دوٚپنس، "ہے پروردگارا، وۄنۍ گٔیَم 350 ؤری ودان، مگر ژٕ چھُیَم نہٕ رٲضۍ گژھان کینٛہہ۔" وۄنۍ ہا پیوٚم یاد، تَتھ عرشَس اوس کَتٮ۪تھ تام لیکھِتھ محمد رسول اللہ۔ وۄنۍ چھُے تُہُنٛدُے باس وۄنۍ بخشتس۔ جبریل امین آو، دوٚپنس، دَپُس وۄنۍ پانہٕ، ربنا ظلمنا انفسنا وان لم تغفر لنا وترحمنا لنکونن۔ جبرائیل وسن دو، وۄنۍ منٛزٕ ترٛووُن جناب محمد رسول اللہ۔ اور تعلق تو اس کے بغیر قائم نہیں ہو سکتا تھا۔ یہِ چھُ پیغمبر، یہِ چھُنہٕ ژےٚ تہٕ مےٚ ہیوٗ اِنسان کینٛہہ، یہِ دَپہِ نہ، مےٚ چھُنہٕ منٛزٕ باگٕچ ضروٗرت کینٛہہ۔ حضرت ابراہیم، حضرت آدم جب تک ڈائریکٹلی اس سے کنیکٹ ہونا چاہ رہے تھے، تب تک کا تعلق قائم نہیں ہوا۔ مگر ییٚمہِ دۄہ ووٚن دوٚپنَس، ہے، وۄنۍ کیٛاہ دوٚپنَس؟ گوٚو آدمَس توبے قبول، ییٚمہِ تٔمۍ کوٚرُے محمد رسول۔ وَن، گوٚو آدمَس توبے قبول، ییٚلہِ تٔمۍ کوٚرُے محمد رسول۔ گوٚوہَس نجات، اَدٕ گوٚو حصول، آوُس خطابے نازنین۔ یوٚتتھ تام وُنہِ یِنَے اوس یَتھ دروازس پٮ۪ٹھ آدم علیہ الصلوۃ والسلام، تب تک اللہ تعالیٰ نے نظر عنایت نہ کیا۔ مگر ییٚمہِ دۄہ ووت در دروازِ جناب محمد رسول اللہ، ابھی پہنچنے کی دیر تھی، ابھی نام لینے کی دیر تھی، ابھی پکارنے کی دیر تھی، ابھی استغاثے کی دیر تھی۔ اللہ تعالیٰ ووٚنُس، جبرائیل، بہٕ تہِ اوسُس یِمنٕے لفظن پیاران۔ جبرائیل، بہٕ تہِ اوسُس یِمنٕے لفظن پیاران۔ دَپُس پانہٕ ؤنۍ ییٚمہِ آیہِ، ربنا ظلمنا انفسنا۔ بس اب قائم رشتہ ہو گیا، مگر کر؟ میں نے یہ کہنا ہے، مگر کر؟ جوٗدی پہاڑس ٲس نہٕ لگان حضرت نوح سٕنٛز ناو، مگر ییٚلہِ پتہٕ ووٚننس نا، دوٚپنس، أمِس کِس نمس پٮ۪ٹھ لیکھ تہٕ محمد رسول اللہ۔ بلکہ أکِس کِتابہِ منٛز چھُ یہِ تہِ مےٚ نظرِ گوٚمُت، تِمن آو یہِ وننہٕ، اے نوح، نایہِ نمس پٮ۪ٹھ لیکھ، پتہٕ گنٛڈ گُلۍ زٕ، پتہٕ وَن المستغاث یا رسول اللہ۔ بس توٚتتھ تام ؤری وادن ٲس یہِ ناو اولینس منٛز، مگر ییٚلہِ اتھ نایہِ منٛز آو نامِ محمد پرنہٕ، اللہ تعالیٰ دوٚپنس، بہٕ تہِ اوسے اے نوح یِمنٕے لفظن پیاران۔ بہٕ تہِ اوسے یِمنٕے لفظن پیاران۔ الغرض میں نے واقعہ نگاری یہاں پہ مقصود نہیں رکھی ہے۔ مےٚ چھُ یُتُے یوت وَنُن ییٚتٮ۪تھ میٛانیو ٹاٹھیو، بس جو تیرے در سے یار پھرتے ہیں۔ امام عشق و محبت فرماوان، جو تیرے در سے یار پھر۔ یِم اتھ دروازس پٮ۪ٹھ وٲتۍ، تِمو لوٚب خدا، مگر یِم امہِ دروازٕ پٮ۪ٹھ رٲے، تِمن روو خدا۔ تِمن روو خدا۔ تہٕ اللہ تعالیٰ چھُ کتٮ۪تھ میلان؟ وَن سا زورٕ، اللہ تعالیٰ کتٮ۪تھ چھُ میلان؟ تُہۍ ؤنِو سورُے، اگر تۄہہِ سمجھ چھُ یِوان، ییٚمِس خدا لبُن آسہِ، سُہ کوٚت واتہِ؟ حدیث مبارک اکھ کتھا بہٕ، آیہِ مبارکہ اکھ چھِ، تَس تُہۍ پٔرِو سٲری لوژان، چھِ گٔژھِو بیدار۔ فاعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ وَإِذَا سَأَلَكَ عِبَادِي عَنِّي فَإِنِّي قَرِيبٌ أُجِيبُ دَعْوَةَ الدَّاعِ إِذَا دَعَانِ۔ صاحب سودا اکھ آو در خدمت جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ عرض کوٚرُن، خدا کتہِ حض؟ عرض کوٚرُن، تُہۍ تہِ ؤنِو مےٚ، عرض کوٚرُن۔ تَلہٕ حض برونٛٹھ پَہَن کھٔسِو، اَمہِ سۭتۍ میلہِ مےٚ سبق۔ خۄدا کَرِوٕ اِنشاءاللہ مغفرت، خۄدا کَرِوٕ وٕنۍ عنایت، اگر تُہۍ برونٛٹھ کھٔسِو۔ کُس حض آو؟ صاحب صٲب، تُہۍ روٗزِو بیدار۔ کُس حض آو؟ در خدمت جناب محمد۔ اَمے آیہِ تھٲوِن خۄدا رحم کٔرِنو خۄدا جل۔ دوٚپُن، حضرت، بہٕ حض درٛامُت خۄدا ژھارنہِ، سُہ کَتہِ میلہِ؟ بہٕ حض درٛامُت خۄدا، سُہ کَتہِ میلہِ؟ وَهُوَ مَعَكُمْ أَيْنَ مَا كُنْتُمْ۔ یہِ چھُ قرآنِ پاک دَپان، یَپٲرۍ یَپٲرۍ تُہۍ گٔژھِو، تَپٲرۍ تَپٲرۍ چھُ خۄدا۔ یَپٲرۍ یَپٲرۍ تُہۍ گٔژھِو، تَپٲرۍ تَپٲرۍ چھُ خۄدا۔ یہِ چھُ قرآنِ پاک وَنان۔ أمۍ صاحب صٲبَن کوٚر زَن تہِ ییٚمہِ آیہِ سوال۔ خۄداے حض چھُ پرٛٮ۪تھ جایہِ۔ خۄداے چھُ پرٛٮ۪تھ جایہِ۔ مگر مےٚ وَن تہٕ خاص جاے ییٚتٮ۪تھ بہٕ رٔٹِتھ ہٮ۪کَن، ییٚتٮ۪تھ بہٕ لٔبِتھ ہٮ۪کَن، ییٚتٮ۪تھ مےٚ تعلق گژھِ قٲیِم، ییٚتٮ۪تھ مےٚ وصل گژھِ، ییٚتٮ۪تھ مےٚ دامنس تُہنٛدِس تھپھ یِیہِ۔ مےٚ وَن خاص کانٛہہ جاے۔ ییٚلہِ یہِ سوال آو کرنہٕ رسول خدا صلی اللہ علیہ وسلم، حضرت خدا کتٮ۪تھ لبون؟ آ، گوٚو خدا کتٮ۪تھ چھُ؟ تتھ چھُ جواب، وَهُوَ مَعَكُمْ أَيْنَ مَا كُنْتُمْ، یپٲرۍ تہِ ژھانٛڈن تپٲرۍ چھُ۔ مگر أمۍ سُنٛد سوال چھُ زن تہٕ ییٚمہِ آیہِ، وۄنۍ اگر مےٚ لبُن آسہِ، لبن کتٮ۪تھ؟ سبحان اللہ۔ رٹنہٕ کتٮ۪تھ یِیہِ خدا؟ لبنہٕ کتٮ۪تھ یِیہِ خدا؟ ییٚلہِ یہِ سوال آو کرنہٕ رسول خدا صلی اللہ تعالیٰ، جبریل امین گٔے حٲضِر۔ یا رسول اللہ، اللہ تعالیٰ چھُ فرماوان، روٗزِو تُہۍ پتھ پہم، از دِیہِ یتھ سوالس پانہٕ عرشُک خدا جواب۔ دوٚپنس، اگر از یِتھۍ سوال کرن وٲلۍ تۄہہِ نِش وٲتۍ، یِتھۍ سوال کرن وٲلۍ یِم خدا ژھارنہِ چھِ درٛامٕتۍ، یِم آیہِ یہِ سوال ہٮ۪تھ، خدا کتہِ حض؟ ووٚنُکھ، وَإِذَا سَأَلَكَ عِبَادِي، یا رسول اللہ، اگر تۄہہِ میون بندٕ کُنہِ تہِ ساتہٕ میون ایڈریس تہٕ میون پتہ پرٛژھِ، عنی، مےٚ متعلق، تِمن کیٛاہ وَنکھ جواب؟ فَإِنِّي قَرِيبٌ أُجِيبُ دَعْوَةَ الدَّاعِ۔ وَنُکھ حض جواب، یا رسول اللہ، تُہۍ چھِوا خۄدا ژھارنہِ درٛامٕتۍ؟ اہن حض، خۄدا ژھارنہِ چھِ درٛامٕتۍ۔ دوٚپنکھ، یوٚتَتھ تُہۍ وٲتِو، ییٚتی چھُو خۄدا۔ فَإِنِّي، چھُ خۄدا فرماوان، فَإِنِّي قَرِيبٌ۔ وَنُکھ حض، یوٚتَتھ تُہۍ ژھاران ژھاران وٲتِو نا، أتی چھُو خۄدا۔ یِم کوٚت چھِ وٲتمٕتۍ ژھاران ژھاران؟ یہِ صاحب صٲب کوٚت چھُ آمُت؟ رسول صلی اللہ علیہ وسلم سٕنٛدِس دروازس پٮ۪ٹھ، برٛانٛدٕ پٲرِس پٮ۪ٹھ۔ أتی کوٚر مےٚ سوال، خۄدا کتٮ۪تھ حض؟ خۄدایَن سوٗزُس 600 نادانہ، ییٚتٮ۪تھ ژٕ چھُکھ، أتی چھُ خۄدا۔ یوٚتَتھ ژٕ ووتُکھ۔ گوٚو خۄدایہِ ذوالجلال تہِ چھُ قرآنِ پاکس منٛز ایڈریس دِوان، بخدا خدا کا یہی ہے۔ کتاب اکھ چھِ۔ بوٗزِو حض۔ تُہۍ ما گٔژھِو بور؟ تھٔکِو حض۔ خۄدا میون کٔرۍتن رحم۔ عنایت کٔرۍتن نظر۔ خۄدا کٔرۍتن آباد۔ صبر کوٚرمُت، صبر کٔرِو تہٕ خۄدا دیٖتن بڑٕ۔ حدیث مبارک اکھ کرٕ ہا بہٕ بیان تہٕ یِہوٚے أتھۍ حدیث مبارکس کرٕ ہا بہٕ ترجمہٕ تہٕ پتہٕ ترٛاوٕ بہٕ تۄہہِ یَلہٕ۔ مگر ییٚلہِ تُہۍ مےٚ ساتھ دِیِو نا، تۄہہِ اَکہِ اَکہِ رٲوِو تہٕ پٔکِو حض پانے برونٛہہ۔ یہِ حدیث مبارک چھُنہٕ حدیث کتابن منٛز کینٛہہ۔ یہِ وَن سا، یہِ حدیث مبارک چھُنہٕ حدیث کتابن منٛز کینٛہہ۔ نتہٕ چھُ حدیث کتہِ آسان؟ کتابن منٛز۔ حدیث کتابن منٛز، مگر یہِ چھُنہٕ حدیث کتابن منٛز کینٛہہ۔ یہِ حدیث مبارک چھُ وظیفن ہٕنٛزِ أکِس کتابہِ منٛز، مگر یہِ وظیفہٕ کتاب تہِ چھَنہٕ کٲنٛسہِ پیٖر صٲبن لیٚچھمٕژ کینٛہہ۔ یہِ چھِ اَکہِ وقتٕکۍ بٔڑۍ بارٕ محدثن، امامن، فقیہن، تہٕ بیٚیہِ اوس وقتُک ساروی کھۄتہٕ قطبِ اعظم پننہِ وقتُک۔ یہِ کتاب چھِ 807 منٛز آمٕژ لیکھنہٕ، 807 ہجری۔ از کیٛاہ چھُ؟ 1443 ہجری۔ از کوٗتاہ گوٚو؟ لگ بگ 7 ؤری تام گٔے یَتھ کِتابہِ لیکھمٕتِس۔ اَتھ چھِ وَنان دلائل الخیرات۔ وۄنۍ کَتھ چھُو تۄہہِ ایزانٕے تھاوٕنۍ؟ اَتھ کیٛاہ وَنان؟ اگر کٲنٛسہِ پیٖر صٲبَس کٲنٛسہِ سۭتۍ تعلق آسہِ نا، تٔمِس آسہِ پَتہ یہِ دلائل الخیرات کیٛاہ گٔے۔ کیٛاہ چھِ کِتابہِ ناو؟ دلائل الخیرات۔ دلائل الخیرات چھُ اَتھ کِتابہِ ناو۔ دلائل الخیراتس منٛز چھِ تقریباً 1200 درود پاک۔ کٔژ؟ یہِ چھُ درودن ہٕنٛز کِتاب۔ لیکھن وول چھُ، أمِس ٲسۍ ونان سلیمان جزولی رحمت اللہ علیہ۔ سلیمان جزولی مالکی شاذلی رحمت اللہ علیہ۔ یِہوٚے چھُ یہِ لیکھن وول۔ وۄنۍ چھِ یِوان نبی سٕنٛزٕے کتھ کرٕنۍ تہٕ اگر زیچھر گژھِ تہِ تھوڑا بہت میچھر ترٛاونہٕ خٲطرٕ بوٗزِو یہِ واقعہ، یہِ کِتاب کیٛازِ لیٚچھ حضرت سلیمان جزولی صٲبن۔ یہِ اوس بڑیو پیٖرو تہٕ با کرامت ولی اوس، ژھوٚٹِس منٛز وَنہٕ بہٕ، با کرامت ولی اوس سلیمان ابن جزولی۔ یہِ درٛاو اَکہِ دۄہ پنٛنٮ۪ن مُحِبن سۭتۍ سفر کرنہِ۔ سفرس دوران وٲژ 1 بجہِ ظہر نماز وٲژ، أمِس چھُ وضوٗ کرُن، مگر اَتہِ چھُنہٕ آب کِہیٖنۍ۔ أمۍ دوٚپ یِمن، دوٚپنکھ، ہے، ہنٛگہٕ تہٕ منٛگَے ہٮ۪کو نہٕ أسۍ کٔرِتھ تیمم۔ کِہیٖنۍ۔ گۄڈٕ دِیِو تُہۍ نظر، آب ما میلہِ، اگر نہٕ میلہِ، پتہٕ کرو تیمم۔ أکۍ صاحبن دوٚپنس، اہن حظ، ییٚتٮ۪ن چھُ کیوٗر، وَلہٕ أتی کرو وضوٗ۔ یِم گٔے، دوٚپنس، الحمدللہ، تیٚلہِ کرو وۄنۍ وضوٗوٕے کرو أتی۔ بوٗزِو حظ، اگر بوٗزمُت آسہِ، توتہِ کٔرۍزیو برداشت۔ یِم گٔے اوٚتَتھ، یِمو دوٚپ، وۄنۍ کھالو آب، اَتہِ چھُنہٕ سُہ ڈور۔ تِکیٛازِ آب چھِ کھالان، تَتھ کیٛاہ وَنان تُہۍ یورٕ؟ ٹِنڈٕ یا ڈور۔ اَتہِ چھُنہٕ کِہیٖنۍ، اَتہِ چھُنہٕ رَز، ییٚمہِ سۭتۍ آب کھالو، آب چھُ واریاہ بۄن۔ یِم چھِ اورٕ یورٕ، اورٕ یورٕ ژھَٹہٕ ژھَٹہٕ کَران، آب کھالو أسۍ، مگر آب چھُنہٕ کھالنہٕ خٲطرٕ کانٛہہ سببٕے۔ اَتہِ چھُ صاحب اَکھ اَپٲرۍ پَکان، تٔمِس چھِ لۄکٕٹ بٔچی سۭتۍ، لۄکٕٹ کوٗر سۭتۍ۔ أمۍ وُچھ یہِ صاحب ژھٹھ ژھٹھ کران تہٕ أمۍ ووٚن مٲلِس، دوٚپنَس، "تہٕ مولا، ژٕ پیار ییٚتی تہٕ بہٕ دِمہٕ ہا ییٚتٮ۪تھ نظر۔ نَتہٕ چھِ لۄکٕٹ بٔچی، أمِس کیٛاہ؟ وُچھِ یورٕ تہٕ نیرِ پانَس۔" دوٚپُس، "ترٛٹھ مولا، ژٕ پیار مےٚ ییٚتی تہٕ بہٕ دِمہٕ ہا نظر، مام کیٛاہ ییٚتٮ۪تھ کران۔" یہِ آو أکِس، دوٚپنَس، "تُہۍ کیٛاہ کران؟" یِمو دوٚپُس، "سر، گوٚبری، اَسہِ اوس وضوٗ کرُن، مگر ییٚتہِ نَے بانہٕ، أسۍ کھالہو آب۔ زورٕ ؤنِو، أسۍ کھالہو آب۔" دوٚپنَس، "تُہۍ کَتہِ پٮ۪ٹھ آمٕتۍ؟" اَتہِ ووٚن أکۍ مُریٖدَن، دوٚپنَس، "أسۍ حظ آمٕتۍ، اَتھ علاقَس ٲسۍ وَنان سوٗس۔ أسۍ حظ سوٗسہِ پٮ۪ٹھ آمٕتۍ۔ اور یہِ حظ گوٚو فلٲنۍ صاحب، ہیوٚتُن یِہُنٛد ناو حضرت سلیمان جزولی رحمۃ اللہ علیہ۔ چوٗنٛکہِ أمۍ سُنٛد اوس اَمہِ وقتہٕ زبردست ناو پوٗرٕ دُنیاہَس منٛز۔ چھُنہ؟ پننہِ وقتُک عٲلِم چھُ آسان پننِس دُنیاہَس منٛز چرچہِ آسان تُلُن، ہہ؟ ییٚلہِ أمِس کورِ بوٗز نا، دوٚپنَس، "تُہی گٔیوا فلٲنۍ؟" آ۔ ہے، یہِ چیٖز کریوکھ نہ ژےٚ۔ مُختٔلِف چیٖز یِم بوٗزمٕتۍ ٲسۍ یِمو أمِس مُتعلِق، یہ ایسا ہے، ویسا ہے، ویسا ہے۔ ہے، ییٚلہِ یہِ بوٗز، دوٚپنَس، "تہٕ ژٕ چھُکھ حظ فلٲنۍ؟" آ، بہٕ چھُس سُے۔ ہے، ژٕ چھُکھ حظ بِستٲنۍ؟ اہن حظ، سُے حظ، سُے حظ۔ ہے، نہ، واقعی چھُکھ حظ ژٕ فلٲنۍ؟ ہے، اہن حظ۔ دوٚپنَس، تہٕ مےٚ وَن تہٕ ٹاٹھہِ، اگر ژٕ فلٲنۍ چھُکھ با کلام، با کرامت ولی، ژٕ کیٛازِ سبب ژھاران؟ سبب مطلب کیٛاہ گوٚو؟ أمِس فِکرِ تران چھُ سوٗنٛچِتھ۔ دوٚپنَس، ژٕ کیٛازِ؟ سبب چھُ عام اِنسان سٕنٛدِ خٲطرٕ، مگر یُس كنت سمعه الذي يسمع به، بصره الذي يبصر به، لسانه الذي ينطق به، یُس اتھ مقامس پٮ۪ٹھ ووتمُت آسہِ، زبان گٔے أہنٛز، بولُن تاثیٖر، بولُن گوٚو خۄداے سُنٛد، اَتھٕ گٔے أہنٛدۍ، تاثیٖر کرُن گوٚو خۄداے سُنٛد، أچھ گٔے أہنٛدۍ، وُچھُن گوٚو خۄداے سُنٛد۔ اگر اتھ لیولہِ پٮ۪ٹھ ژٕ ووتمُت چھُکھ، ژٕ کیٛازِ سببس پیاران؟ اللہ تعالیٰ چھُنا اتھ مقامس پٮ۪ٹھ وٲتِتھ سببو نِش، اتھ مقامس پٮ۪ٹھ وٲتِتھ سببو نِش پننِس بندس آزاد کران۔ ژےٚ کتہِ آوُے سمجھ؟ دستگیٖر صٲب ژاو مقبرس پٮ۪ٹھ، دوٚپنس، "تَلہٕ تھوٚد وۄتھ۔" سمجھِو حظ؟ تَلہٕ حظ تھوٚد وۄتھ۔ وُچھن وٲلۍ چھِ وُچھان کہِ اَتہِ منٛز گٔے قبر چاک تہٕ اَتہِ ووٚتھ نفر تھوٚد۔ یہِ کٔمۍ ووٚن؟ اَتھ چھُ تواریٖخس منٛز آمُت، أمۍ ووٚن، "قم بإذني"، بہٕ چھُسے وَنان، بہٕ چھُسے وَنان تھوٚد وۄتھ، یہِ ووٚتھ تھوٚد۔ تھوٚد تُلُن کٕہٕنٛز کٲم چھِ؟ دستگیٖر صٲب کِتھ پٲٹھۍ تُلہِ؟ "كنت لسانه الذي ينطق به"۔ وۄنۍ چھِ زبان أہنٛز آسان، مگر اتھ زبان چھُ آسان قۄدرت کہِ بولنُک کمال۔ قۄدرت کہِ بولنُک کمال کیٛاہ چھُ؟ "إذا أراد شيئا فيقول له كن فيكون"۔ ییٚلہِ تٔمِس وَنُن آسہِ کٲنٛسہِ وۄتھ، تٔمِس چھُ وۄتھُن۔ کٔمِس چھُ وۄتھُن؟ ییٚمِس خۄدا وَنہِ قۄدرت سۭتۍ وۄتھ، تٔمِس چھُ وۄتھُن۔ مگر خۄدا فرماوان، یُس اتھ مقامس پٮ۪ٹھ ووت، یہِ چھُسن بہٕ سببو نِش آزاد کران، سببو نِش آزاد کران، سببن ہٕنٛدِ احتیٲجی تہٕ محتٲجی نِش آزاد کران، اور أمِس چھُس بہٕ یُتھ پنُن پرتو تہٕ تعلق دِوان۔ وۄنۍ اگر یہِ وٕچھان آسہِ، یہِ چھُنہٕ وۄنۍ اُہُنٛد وٕچھُن، یہِ چھُ میون وٕچھُن۔ عمر فاروق وٕچھ وۄنۍ ممبر پٮ۪ٹھے ساریہ کتٮ۪تھ چھِ۔ ہاں؟ اور تس وۄنۍ چھُنہٕ اُہُنٛد وَنُن آسان، وۄنۍ چھُنہٕ اُہُنٛد وَنُن آسان۔ اُہٕنٛدِس وَننَس منٛز چھُ میانہِ وَننُک تٲثیٖر آسان۔ وۄنۍ وَنہِ دستگیٖر صٲب، وۄتھ سا تھوٚد۔ یہِ چھُ وَنانٕے دستگیٖر صٲب، تٲثیٖر چھُ خۄداے سُنٛد۔ دوٚپنَس، اگر ژٕ اَتھ کمالَس پٮ۪ٹھ ووتمُت، وَن زور، اگر ژٕ اَتھ کمالَس پٮ۪ٹھ، ژٕ کیٛاہ سبب ژھاران؟ ژٕ سبب کیو دُنیا منٛز نٮ۪بر درٛامُت چھُکھ۔ کرامت مطلب گوٚو سبب کیو دُنیا منٛز نٮ۪بر۔ با کرامت چھُ وَنان تٔمِس، یُس سببن برونٛٹھ نیرِ۔ ییٚتٮ۪تھ سبب ختم گژھن، تَتہِ پٮ۪ٹھ نیرِ سُہ نٮ۪بر۔ دوٚپنَس، ژٕ کیٛاہ ژھاران تیٚلہِ سبب؟ وۄنۍ آو ذہنس منٛز حضرت سلیمان ابن جزولیس، أمۍ کیٛاہ ووٚن، مےٚ کیٛاہ پزِ کرُن؟ مگر أمۍ دوٚپ، یہِ چھُ لۄکُٹ بچہٕ ونان، أمِس منٛز چھُ کیٛاہ تام۔ وۄنۍ کوٚر نہٕ پانے حضرت سلیمان جزولی ہیٚکہِ نہٕ کرامتن پانے کینٛہہ کٔرِتھ۔ أمۍ دوٚپ، نا پانہٕ، گۄڈٕ تولُن یِہوٚے، یُتھ کلام نہ کرِ نہٕ عام انسان۔ ادٕ چھُ عمرِ کم، ادٕ چھَس وٲنٛس کم، مگر کلام چھُنہٕ کم عمرِ ہُنٛد، کلام چھُ بالغ سٕنٛدِ کھۄتہٕ تھوٚد۔ دوٚپنَس، کوٗری، چانہِ وننُک غرض کیٛاہ؟ سیوٚد وَن کیٛاہ؟ دوٚپنَس، آب کھالنَس کیٛازِ چھِ پیاران؟ آب کیٛازِ چھِ پانہٕ کھسان؟ آب کیٛازِ نہٕ؟ ژٕ کیٛازِ آبَس پیاران؟ آب گژھی ژےٚ پیارُن۔ دوٚپنَس، کوٗری، ژٕ وَن، ژےٚ نِش چھا کینٛہہ طریٖقہ سببو نٮ۪بر یہِ آب کھسہِ ہیوٚر؟ دوٚپنَس، گوٚو نیر ٹاٹھہِ یُکُن، پَکھ ٹاٹھہِ یُکُن۔ حضرت سلیمان ابن جزولی ڈوٚر، أمۍ کوٚر بسم اللہ الرحمن الرحیم ژھۄپہٕ کٔرِتھ۔ کیٛاہ تام لوگُن پَرُن، أمۍ تُل وابہِ دہن، أمۍ تُج تھۄکھ تہٕ ترٛٲوٕن کیٖرِس منٛز، بَٹھیو پیٚٹھۍ کھوٚت آب۔ سبحان اللہ۔ بَٹھیو، یہِ چھُ أتھۍ کِتابہِ منٛز لیکھِتھ۔ بَٹھیو پیٚٹھۍ کھوٚت آب۔ حضرت سلیمان کیٛاہ حض کَرِ وۄنۍ؟ بہٕ وَنہٕ تۄہہِ، اگر تُہۍ ٲسِو اَتہِ، تُہۍ کیٛاہ کٔرِو؟ وضوٗ کَران؟ سُہ کَرِ نادان وضوٗ۔ أمۍ ژھُن آب أتی ترٛٲوِتھ، أمۍ کوٚر کورِ نَرِ تھپھ۔ دوٚپنَس، مےٚ کیٛاہ وۄنۍ آبَس کَرُن؟ مےٚ وَن وۄنۍ، ژےٚ کیٛاہ کوٚرُتھ؟ سبحان اللہ۔ مےٚ کیٛاہ آبَس کَرُن؟ مےٚ وَن، ژےٚ کیٛاہ کوٚرُتھ؟ دوٚپنَس، لوٗٹھٕے آسہِ۔ یِم چھِ الفاظ، بہٕ چھُس کٲشِر پٲٹھۍ وَنان، ورنہ یی الفاظ چھِ۔ دوٚپنَس، لوٗٹھٕے آسہِ۔ دوٚپنَس، توتہِ وَن۔ دوٚپنَس، مےٚ نِش چھُ درود شریفہ اکھ۔ مےٚ نِش چھُ درود شریفہ۔ تَتھ چھُ یہِ کمال۔ یہِ چھُ سببو نِش اِنسانَس آزاد کران۔ یہِ چھُ سببو نِش اِنسانَس آزاد کران۔ دوٚپنَس، گوٚبری، مےٚ وَنَکھ نا۔ دوٚپنَس، مےٚ گٔے کمال یہِ درود پاک حٲصِل کران کران۔ ژےٚ دِمہٕ یا مُفتٕے؟ دوٚپنَس، تیٚلہِ؟ دوٚپنَس، اَن ژٕ دُنیہکٮ۪ن اولیاء کاملینن ہٕنٛدۍ درود پاک جمع کٔرِتھ، تِم دِ مےٚ، بہٕ دِمے یہِ درود۔ سبحان اللہ۔ 12 ؤرین شاید چھُ کران، 12 ؤرین سفر حضرت سلیمان ابن جزولی، اور یہِ چھُ کران دلائل الخیرات جمع۔ کمن نِش؟ ولی کاملن نِش۔ پتہٕ چھُ انان أمِس کورِ نِش۔ یہِ کوٗر چھس اتھ دلائل الخیراتس بدلہٕ یہِ درود شریف دِوان۔ اتھ درودس چھِ ونان صلاۃ البیر۔ ژوٗرمِس چیپٹرس منٛز چھُ یہِ درود شریف۔ اتھ کیٛاہ ونان؟ صلاۃ۔ کٔمِس چھُ دِوان وۄنۍ؟ سلیمان۔ پروا درود شریف اکہِ لٹہِ؟ اللهم صل على سيدنا محمد وعلى آل سيدنا محمد دائمة مقبولة تؤدي بها عنا حقه العظيم۔ اتھ چھِ ونان صلاۃ البیر۔ اتھ چھِ ونان صلاۃ البیر۔ اور یِہوٚے بنیو وجہ یہِ دلائل الخیرات جمع کرنس۔ اتھ دلائل الخیرات کِس جمعس پٮ۪ٹھ کیٛاہ دیُت پتہٕ خدایہِ ذوالجلالن أمِس سلیمان ابن جزولیس؟ یہِ کوٚرُکھ دفن سوٗسس منٛزٕے، مگر 70 وُہٕرۍ۔ کٔژِ وُہٕرۍ؟ زورٕ وَن، کٔژِ وُہٕرۍ؟ 70 وُہٕرۍ کوٚڑ یہِ مراکش حض اَکہِ بادشاہن نٮ۪بر۔ اور مراکشس منٛز آو یہِ دفن کرنہٕ۔ یہِ چھُ افریقہٕچ اکھ جاے۔ مراکشس منٛز آو یہِ، مگر رِوایتن منٛز آمُت، فرماوان تواریخس منٛز آمُت، کفن تہِ اوس تِتھے پٲٹھۍ یِتھ پٲٹھۍ لوگمُت چھُ۔ جسمس ٲسۍ اوٚنٛگجہِ سۭتۍ زیٖر دِوان، ییٚمہِ ساتہٕ أسۍ دِمو نا سیوٚدُے انسانس زیٖر، أمِس چھُنہ خوٗن ہیوٗ باسان اَتٮ۪تھ اورٕ یورٕ ڈوٚل۔ دپان جسمس ٲسۍ زیٖر دِوان، خوٗن اوس تِتھَے پٲٹھۍ اورٕ یورٕ ڈلان، یِتھ پٲٹھۍ زِندٕ انسانس چھُ ڈلان۔ کفنس چھُنہٕ محمد کے غلاموں کا کفن میلا نہیں ہوتا۔ یاد چھُوا کٲنٛسہِ لولہٕ سان دِیِو آلو رسول خدایس، زمین میلی نہیں ہوتی، زمن میلا نہیں ہوتا، محمد کے غلاموں کا کفن میلا نہیں ہوتا۔ لولہٕ سان یُس تہِ وَنہِ تٔمِس دی دیٖدار محمد کے غلاموں کا کفن میلا نہیں ہوتا۔ آز کتہِ گژھِ یِمن کِتھ پٲٹھۍ دۄدرِ یِہُنٛد کفن؟ کِتھ پٲٹھۍ دَدرِ؟ یِمے اَتھ دروازس پٮ۪ٹھ وٲتمٕتۍ چھِ، یِمو خۄدایس سۭتۍ أتھۍ دروازس پٮ۪ٹھ سودا چھُ کوٚرمُت۔ اور یِم بر درِ رسول واتن، پتہٕ کرن خۄدایس سۭتۍ سودا۔ من کان للہ، یِم اتٮ۪تھ خۄدایس لبن، خۄداے سٕنٛدۍ بنن، مگر کتٮ۪تھ؟ نہ حض کانٛہہ آسہِ کعبس منٛز پوتلٮ۪ن دپان، مےٚ میلہِ خۄدا، تتٮ۪تھ نہٕ۔ کانٛہہ آسہِ دپان، بہٕ چھُس خۄدا زانان، تتٮ۪تھ نہٕ کینٛہہ۔ ہاں، بخدا خدا کا یہی ہے در۔ یُس یہِ بر درِ جناب محمد۔ اور پتہٕ ژھارِ اتہِ خۄدا، انی قریب اجیب دعوت الداع۔ خۄدا فرماوان، أتی چھُس بہٕ اور أتی چھُس بوزان تہِ۔ آ، گوٚو أتی چھُس بہٕ، دعوت الداع، أتی چھُس بہٕ بوزان۔ توے فرموو اللہ تعالیٰ ہن، ہاں؟ ولو انہم اذ ظلموا جاءوک۔ یہِ عرض چھُ توے خۄدایَن دوٚپمُت، بہٕ چھُس انی قریب۔ ییٚتٮ۪تھ حضوٗر چھُ، اَتٮ۪تھ چھُس بہٕ نزدیٖک تہِ۔ بیٚیہِ کیٛاہ؟ اجیب دعوت۔ بیٚیہِ چھُس اَتٮ۪تھ زیادٕ بوزان، بہٕ چھُس بوزانٕے، مگر نبی سٕنٛدِ ہمسایگی منٛز چھُس بہٕ زیادٕ کَن تھاوان۔ نبی سٕنٛدِ ہمسایگی منٛز چھُس بہٕ زیادٕ۔ اور جنہوں نے خدا کو اس دروازے سے پا لیا ہے، ان کا کفن کیسے میلا ہو سکتا ہے؟ وہ کل بھی زندہ تھے جب اس دنیاوی لباس میں ہے، اور وہ کل بھی زندہ تھے جب دنیاوی لباس میں ہو، اور وہ پرسوں بھی زندہ ہوں گے جب یہ لباس ہستی اتر جائے گی، کفن چل جائے گا۔ وہ اس کپڑے میں بھی زندہ ہے اور وہ اس کپڑے میں بھی زندہ ہوں گے۔ تِم چھِ دۄنوٕنی حالن منٛز میرے جنازے پہ رونے والو، فریب میں ہو بغور دیکھو۔ تاکہ میں نے اگر یاد روٗدُے، میرے جنازے پہ رونے والو، فریب میں ہو بغور دیکھو، مرا نہیں ہوں غم نبی میں، واہ واہ، مرا نہیں ہوں غم نبی میں، لباس ہستی بدل گیا ہوں۔ تۄہہِ ما باسیو مےٚ کوٚڑ کالُک پھٮ۪رن نٮ۪بر، مےٚ لوگ دوٚیِم پھٮ۪رن، بہٕ موٗدُس؟ ہتا یہِ حظ چھُ ڈوٗنٮ۪ن ؤچھن ہُنٛد۔ ولکن لا تشعرون۔ یہِ چھِ تُہٕنٛز خٲمی، یہِ چھَنہٕ سانہِ آسنٕچ خٲمی۔ کُس، یہِ کُس گوٚو؟ سلیمان ابن ولی کامل۔ چھا؟ زور ؤنِو، سلیمان ابن جزولی، ولی کامل۔ محتاج کا جب یہ عالم ہے، ون زور، محتاج کا جب یہ عالم ہے تو مختار کا عالم کیا ہوگا؟ خان صٲب نے کہتے سرکار کا عالم کیا ہوگا؟ سرکار کا عالم کیا ہوگا؟ أتھۍ کِتابہِ منٛز چھُ حدیث جاء رجل إلى رسول الله۔ آو اکھ شخصا، ون زورٕ، آو اکھ شخصا در خدمت جناب محمد۔ صحابہٕ صٲب عرض کوٚر، سوال کوٚرُن رسول خدایس، متى أكون مؤمنا صادقا؟ ٹاٹھۍ میانیا، عرض حض چھُم، مےٚ حض چھُ ایمان اوٚنمُتٕے، مگر بہٕ چھُس یژھان مےٚ گژھِ ایمان أنِتھ ایمانُک غایت حٲصِل گژھُن، ایمانُک تھزر حٲصِل گژھُن، یعنی بہٕ گژھٕ ایمان مومنِ صادق بنُن۔ بہٕ گژھٕ مومنِ صادق بنُن۔ ایمانس منٛز چھِ رسالت ساروی کھۄتہٕ تھوٚد ایمان۔ رسولن ہُنٛد ایمان چھُ ساروی کھۄتہٕ مضبوٗط ایمان۔ تَمہِ پتہٕ گوٚو یِمن حض نبیَن ہُنٛد ایمان۔ تَمہِ پتہٕ گوٚو صدیقیٖنن ہُنٛد ایمان۔ پیغمبر ہیٚکہِ نہٕ بٔنِتھ اِنسان عام یوٗت کال نہٕ تورے پیغمبر بنہِ۔ مگر أمۍ کوٚر نہٕ یہِ سوال کہِ متى أكون مؤمنا رسولا، یہِ سوال چھُنہٕ جٲیز۔ اگر یہِ وَنہِ ہا نا، بہٕ کر بنہٕ، مےٚ کر گژھِ رسوٗلن ہُنٛد ایمان حٲصِل، یہِ سوال ما چھُ جٲیز؟ اگر یہِ وَنہِ متى أكون مؤمن الأنبياء، بہٕ کر گژھٕ، مےٚ کر گژھِ انبیاہن ہُنٛد ایمان حٲصِل، یہِ تہِ چھُنہٕ جٲیز۔ أمۍ ترٛٲے یِم دۄنوَے کیٹگری أتی، یہِ ووت ترٛیٚیِمہِ پٮ۪ٹھ۔ دوٚپُن، متى أكون مؤمنا صادقا، مےٚ وَن سا، بہٕ کر بنہٕ مومنِ صادق؟ گوٚو پیغمبرو تہٕ رسولو تہٕ پیغمبرو پتہٕ چھُ اُمتس منٛز صدیقیٖنن ہُنٛد درجہٕ۔ کتھ کٔرِو سمجھ، کمن ہُنٛد؟ أولئك الذين أنعم الله عليهم من النبيين، امہِ پتہٕ والصديقين، امہِ پتہٕ والشهداء، پتہٕ والصالحين۔ یہِ چھُ صالحیٖنو منٛز، مگر دپان چھُ بہٕ بنہٕ ہا صدیقیٖنو منٛز۔ گوٚو پیغمبرو پتہٕ کٕہٕنٛز وٲرۍ چھِ؟ صدیقیٖنن ہٕنٛز۔ کٕہٕنٛز وٲرۍ چھِ؟ پرٛٮ۪تھ کانٛہہ صحابہٕ صٲب چھُ صدیق، پرٛٮ۪تھ کانٛہہ صحابہٕ صٲب چھُ، مگر صدیقن ہُنٛد باس تہٕ افسر گوٚو صدیق اکبر، افضل البشر بعد الانبیاء بالتحقیق ابا بکر الصدیق۔ ابو بکر صدیق چھُ پیغمبرو پتہٕ، تہٕ أمۍ دوٚپ، دوٚپُن، ہتا صدیق اکبر ہٮ۪کہٕ نہٕ بٔنِتھ کینٛہہ، مگر صدیق تہِ ہٮ۪کہٕ بٔنِتھ۔ مےٚ وَن، بہٕ کر بنہٕ مومنِ صادق؟ بہٕ کر بنہٕ؟ متى أكون مؤمنا صادقا؟ یا رسول اللہ، تُہۍ حض تھٲیِو بہٕ ترٛاوو یَلَے۔ یا رسول اللہ، مےٚ وَن حض، بہٕ کر بنہٕ مومنِ صادق؟ دوٚپنَس، اَصٕل سوال حض گوٚبرٕ میٛانہِ۔ ژٕ چھُکھ مومنٕے، مگر بہٕ وَنَے مومنِ صادق کر بنَکھ۔ إذا أحببت الله، وٲتِو بیٚیہِ واپس۔ إذا أحببت الله، ییٚلہِ ژےٚ تعلق یا چاہت یا میُل گژھی، وصل گژھی خدایس سۭتۍ۔ کِہیٖنۍ نہٕ آو اَسہِ۔ مےٚ کوٚر نا گۄڈٕنیتھٕے بیان، ہاں؟ اَتھ آیتس منٛز، وۄنۍ چھُس بہٕ حدیثس منٛز یِہوٚے تشریح کران۔ بہٕ کر حض بنہٕ مومنِ؟ دوٚپنَس، مومنِ صادق بننہٕ خٲطرٕ ژےٚ گژھی یا تہِ گژھُن تعلق خدایس سۭتۍ، یا تہِ گژھی تُہنٛز چاہت بڑٕنۍ، یا گژھی تٔمِس سۭتۍ وصل گژھُن، میُل گژھُن، ہاں؟ یہِ کٔمِس دیُتُکھ جواب؟ صحابہ صٲبس۔ إذا أحببت الله، ییٚلہِ خدایس سۭتۍ گژھی تعلق۔ مگر أمِس صاحبس تہِ چھُ پتہ۔ گۄڈٕ وَنو کیٛاہ اَتھ سوالس بوٗزِو تُہۍ۔ کیٛاہ ووٚنمَس؟ خدایس سۭتۍ گژھی، ترٛےٚ زور ؤنِو، خدایس سۭتۍ گژھی۔ یا گژھِ نہٕ خداے لَبُن۔ تعلق مطلب گوٚو، ییٚلہِ میں اس کو کیسے پالوں، کہاں پہ پالوں، بہٕ کَتٮ۪تھ لَبَن خدا، مےٚ کَتہِ گژھِ تٔمِس سۭتۍ وصل، مےٚ کَتہِ گژھِ تٔمِس سۭتۍ یاران، مےٚ کَتٮ۪تھ گژھِ تٔمِس سۭتۍ دوستان۔ نہ؟ سوال چھُ، بہٕ کر بنہٕ مومن؟ ییٚلہِ وۄنۍ وصل گژھِ، أمِس سۭتۍ یاران گژھِ، أمِس سۭتۍ تعلق بڑِ، تیٚلہِ بنکھ ژٕ مومنِ صادق۔ گوٚو مومنِ، گۄڈٕنِچ کتھ کٔرِو سمجھنٕچ کوٗشِش، مومنِ صادق بننہٕ خٲطرٕ چھُ اِنسانس گژھِ گژھُن تعلق قٲیِم۔ کٔمِس سۭتۍ؟ اتھ چھِ ونان تعلق باللہ۔ ون زورٕ، اتھ چھِ ونان تعلق باللہ۔ ییٚمِس قٲیِم گوٚو، تعلقِ ییٚمِس قٲیِم گوٚو، یہِ بنہِ مومنِ صالح۔ وۄنۍ چھُ سوال، تعلقِ باللہ گوٚو کیٛاہ؟ اصل وَنو، تعلق باللہ، چاہت، مِلان، محبت خدا گوٚو کیٛاہ؟ کیٛاہ حض گوٚو یہِ؟ سوال چھُ محبت۔ أسۍ چھِنا محبتس تشریح کران۔ وۄنۍ کرو سوال، محبت گوٚو کیٛاہ؟ نماز پانٛژھ پرو، محبت چھُ یی۔ روزٕ تھاوو، محبت چھُ یی۔ زکوٰۃ دِمو، محبت چھُ یی۔ تی چھا حض؟ کتھ کر سا، کتھ کر، کتھ کر۔ بڑٕ لایِن، مےٚ چھےٚ لایِن کٲنٛسہِ، تی چھا حض؟ اگر ژےٚ نیٚبرٕ کنہِ وَنہِ ہا محبت نہ گوٚو نہٕ، ژٕ یِم جنڈٕ ونڈٕ تُلان، کیٛاہ تام لٹم شٹم کران، یہِ نہ گوٚو نہٕ محبت۔ محبت گوٚو نماز پرُن۔ عمر فاروقس ٲس نہ نماز پتہٕے۔ عمر فاروقن کۭژاہ نماز پٔرمٕژ؟ زانٛہہ سا پٔرمٕژ؟ تیٚلہِ چھا حضور صلی اللہ علیہ وسلم نعوذ باللہ شوٗبان یہِ وَنُن، وُنہِ چھُ یہِ ایمان کٲمل کینٛہہ؟ تٔمۍ سٕنٛز نماز چھِ، تٔمۍ سٕنٛز روزٕ چھِ، زکوٰۃ چھُ، یوٗت خٲرات اوس کران۔ دوٚپنَس، عمر، بہٕ کوٗتاہ ٹوٹھ چھُسے؟ مٲلِس ماجہِ کھۄتہٕ حض، نیٚچویو کھۄتہٕ حض، ہمسایو کھۄتہٕ حض، گرٕ والیو کھۄتہٕ حض؟ دوٚپنَس، پانہٕ خبرا وَن پَنٕنۍ۔ دوٚپنَس، نہ، شاید نہٕ پننہِ کھۄتہٕ۔ دوٚپنَس، وُنہِ چھُے نہٕ تیٚلہِ ایمان پوٗرٕ، وقتہٕ چھُے نہٕ کینٛہہ۔ اگر نمازِ منٛزٕے یہِ محبت چھُ، تیٚلہِ عمر فاروق کُس نماز پرِ؟ ہے، کتھ ژٕ کتھ سمجھکھ، بہٕ کرٕ نا ژھوٚٹِس منٛز۔ اگر نمازِ منٛزٕے محبت چھُ، تیٚلہِ چھا حضرت عمر فاروق سٕنٛدِ کھۄتہٕ زیادٕ نماز پرن وول کانٛہہ؟ ہتا کتھ، نماز چھِ علامتِ محبت، نہ کہِ عینِ محبت۔ خبر یہِ کٔمِس آو سمجھ؟ ییٚلہِ مےٚ پانہٕ کوٚر، ژےٚ کتہِ تَگی بوزُن؟ نماز چھِ علامتِ محبت، علامت، محبتٕچ اکھ علامت، نہ کہِ کُل محبت چھِ نماز۔ کُل محبت چھُنہٕ نماز۔ نتہٕ ابلیسن پوٚریو کُل، گوس پتھرن سخت موٗلن درٛوت، ووٚد ابلیسن، ہاں؟ ووٚد ابلیسن ٹوٚکھ لوٚگمُت دوٗرس۔ نتہٕ مےٚ تہِ کَریمَس عبادت۔ تَتھ چھِ دِوان، ووٚد ابلیسن ٹوٚکھ لوٚگمُت دوٗرس، نتہٕ مےٚ تہِ کَریمَس عبادت۔ کٔمۍ پوو دوٗرٮ۪ر مےٚ تہٕ منصوٗر، تس تہٕ مےٚ ٲس کُنی کتھا۔ ووٚنمُت چھُ شالمدار علی۔ تہٕ بیٚیہِ وَن ژٕ، کٔمۍ پوو دوٗرٮ۪ر، یہِ چھُ وَنان ابلیس۔ کٔمِس ترِ فِکرِ؟ خدا بوٗزتن ساری تہِ۔ آمین۔ کٔمۍ پوو دوٗرٮ۪ر مےٚ تہٕ منصوٗر، تس تہٕ مےٚ ٲس کُنی کتھا۔ ابلیسن چھِ 6 کروڑن ؤرین سجدٕ کٔرمٕتۍ۔ کٔژن؟ 6 کروڑ۔ تٔمِس تہِ وَنو، یہِ چھُ عارف باللہ۔ نہ۔ اگر أتھۍ عبادتس منٛز عرفان آسہِ ہا، تیٚلہِ ابلیسس ہیوٗ کُس عارف آسہِ ہا؟ گوٚو نماز چھِ علامت محبت۔ تۄہہِ نہ حض تران فِکرِ۔ خداے سٕنٛدِ خٲطرٕ دِیِو وۄنۍ جواب، میانہِ خٲطرٕ نہ حض کینٛہہ۔ دِیِو۔ نماز چھِ علامت محبت، عینِ محبت نہٕ کینٛہہ۔ وۄنۍ ییٚلہِ منصوٗر صٲب ییٚتٮ۪تھ کتھ وٲژ، تیٚلہِ ہٮ۪مو أمۍ سُنٛد تہِ ناو۔ ابلیس سٕنٛز کتھ گٔے یی، اگر محبت نمازِ منٛز آسہِ ہا، ابلیسس ہیوٚر آسہِ ہا نہٕ عاشقا کانٛہہ۔ مگر نماز محبت کتھ منٛز چھُ؟ دپان ییٚلہِ پھٲسۍ لیٚچھِ کٔمِس؟ منصوٗرس۔ دپان؟ منصوٗرس۔ منصوٗرس ؤنِو نا۔ منصوٗر زٲنِو نا؟ قرآن پران کونہٕ موٗدُت، قرآن پران کونہٕ گٔے سوٗر، قرآن پران زِندٕ کیُتھ روٗدُت، قرآن پران دوٚد منصوٗر۔ پھٲسۍ لیٚچھِکھ منصوٗرس، أمۍ کٔر بے وقت کتھ۔ دوٚپُن، انا الحق۔ خبر مقامہ اوس یہِ ہُے، كنت سمعه الذي يسمع به، لسانه الذي ينطق به۔ خبر مقامہ اوس سُے، مگر محلِ کلام اوس نہٕ، کلام اوس ٹھیٖک، مگر محل کلام اوس نہٕ ٹھیٖک۔ یہِ تَگہِ ژےٚ ییٚمہِ آیہِ فِکرِ، ییٚمہِ دۄہ ییٚمہِ مےٚ زرگر صٲبَن لیکھۍ نا تِم اَدلہٕ بدلہٕ گٮ۪وَن بٲتھ، احد زرگر صٲبَن۔ أمِس دیُت پَتہٕ مولوی احمد صٲبَن وغیرہ زبردست فتویٰ کفر۔ ییٚلہِ یہِ پننِس پیٖرس نِش گوٚو نا، کریٖم صٲبس نِش، سُہ ووٚتھ تھوٚد، تٔمۍ تُل لوٗر، تٔمۍ تھٲے أمِس ڈٔکھٕر کٔرِتھ احد زرگر صٲبس۔ خدا کٔرِنَس قبر قبوٗل۔ أمۍ دوٚپ أمِس پتہٕ شامس، دوٚپنس، "ہتہٕ حض پیٖر صٲب، مےٚ وَن تہٕ، احمد صٲبن دیُت مےٚ فتویٰ کفر اَتھ پٮ۪ٹھ کہِ تٔمِس آو نہٕ میون کلام سمجھ کینٛہہ، تٔمِس چھُ تی بنان وَنُن۔ مگر ژےٚ پتہ چھے مےٚ کیٛاہ ووٚن، ژےٚ کتھ پٮ۪ٹھ لویتھ؟" دوٚپنس، "مےٚ نہ لویی نہٕ اَتھ پٮ۪ٹھ ژےٚ کیٛاہ ووٚنُتھ، مےٚ لویی اَتھ پٮ۪ٹھ ژےٚ کمن ووٚنُتھ۔" ژےٚ آیہِ کتھ سمجھ؟ یِہوٚے معاملہٕ گوٚو منصوٗرس سۭتۍ۔ أمِس لیٚچھ پھٲسۍ جُنید بغدادین، یہِ اوسُس پیٖر۔ دوٚپنس، "ہتا پیٖر میانہِ، خلق اگر مےٚ پھٲسۍ لیکھن تہِ، تِمن ہا چھُ حق بنان لیکھُن، ژےٚ کیٛازِ لیکھن؟" دوٚپُس، "مےٚ لیٚچھی یتھ پٮ۪ٹھ پھٲسۍ، ژےٚ نہ اوسُے نہٕ یِمن ونُن کینٛہہ۔ یہِ ژےٚ ووٚنُتھ، یہِ اوسُے ژےٚ یِمن ونُن، یِمن کتہِ ترِ فِکرِ؟" ییٚلہِ وۄنۍ پھٲسۍ لیٚچھس، وۄنۍ گٔے سٲری لُکھ جمع، یہِ اوس پننہِ وقتُک بوٚڑ بار اکھ قطبِ اعظم اوس، ییٚلہِ أمِس پھٲسۍ لیٚچھِکھ، تَتہِ گٔے لَچھِ بٔدۍ لُکھ جمع۔ یِمو لُکو منٛز چھُ اکھ صاحبہ، أمِس ٲسۍ وَنان ابو بکر شبلی۔ ابو بکر، یہِ چھُ فنا فی اللہ منٛز، مجذوبو منٛز۔ ترٛیش دَمہ اَتھ چھُ بوٚڑ اورَے۔ یہِ کَمو منٛز چھُ؟ تُل حض سٲری ؤنِو، مجذوبو منٛز، فنا فی اللہ منٛز۔ یہِ تہِ چھُ، ہُم لُکھ چھِ کَنہِ چلاوان، أمۍ ساتہٕ ژوٚٹ شریعتُک سوٚتھ۔ مگر أمۍ چلایہِ نہٕ کَنہِ، یہِ چھُنہ فنا فی اللہ، یہِ چھُ فناہس منٛز۔ یُس پھاسہِ پٮ۪ٹھ کھولُکھ، یہِ تہِ چھُ فناہس منٛز۔ کٲشِر پٲٹھۍ، یہِ تہِ چھُ موٚت۔ مٔتۍ پرٛژھ میون مٔتِس کَتھ۔ مٔتۍ ییٚلہِ پانہٕ ؤنۍ کران نا کَتھ، تَتہِ چھِ أسۍ روزان پَتھ۔ سانہِ عقلہِ چھِ لگان تَتٮ۪تھ لَتھ۔ ٹھیٖک؟ موٚت آو تہٕ مٔتۍ ووٚن مٔتِس، دوٚپنس، "ہتا متیو، تَلہ وۄنۍ پھاسہِ پٮ۪ٹھ چھُے کھسُن، وۄنۍ آسکھ موٗدمُت، تَلہ مےٚ وَن محبت کَتھ وَنان؟" کیٛاہ ووٚننس؟ محبت کَتھ وَنان؟ دوٚپنس، "ہتا متیا، پھاسہِ چھُے کھسُن، بادشاہن چھُ آرڈر کوٚرمُت تہٕ عٲلمو چھُ دستخط کوٚرمُت۔ چلو پرواے چھُنہٕ کینٛہہ، یہِ تہِ گوٚو مقامٕے، مگر مےٚ گژھِ نہٕ وۄنۍ بٲے تھی محبت کَتھ لوٚگمُت؟" أمۍ کٔر ترٛس واپس۔ أمۍ دوٚپ، یہِ سوال کرن وول تہِ آسہِ نہٕ عام کینٛہہ۔ عامن چھِ کنہِ اتھس کٮ۪تھ، مگر أمِس چھُ سوال۔ أمۍ دوٚپ، ہتا یہِ کُس یہِ سوال کران، ییٚمِس پان گوٚو؟ دوٚپنس، شوٗبی تہِ یہِ سوال ژےٚ کرُن۔ دوٚپنس، مگر شوٗبی تہِ مےٚ تہِ ژےٚ جواب دیُن۔ دوٚپنس، ییٚلہِ اکھ انسان پانس ہوٚٹۍ زٕ ژٹہِ، زنٛگہٕ زٕ ژٹہِ، امہِ پتہٕ کھسہِ دارس، پتہٕ پرِ زٕ رکٲژ نماز، یِہوٚے گوٚو محبت۔ یہِ ترِ نہٕ یہِ جواب، نہ ترِ مےٚ یہِ ونُن، نہ ترِ تۄہہِ یہِ بوزُن۔ کیٛازِ یہِ چھِ مٔتۍ کتھ۔ یہِ چھِ، تُہۍ کٔرِو وۄنۍ تھوڑا بہت وۄنۍ واہ واہ تہٕ باقٕے نہٕ کینٛہہ، یہِ کتہِ اور گژھو نا۔ یہِ گوٚو سانہِ سوٚدرس روٚن، محیط کیٛاہ زانہِ اوٚن، سہل چھا مانہِ زانُن، تہِ زانن گاٹٲلی، ونے اوس اسرار، یُتھ نہٕ روزکھ وبٲلی، مےٚ ہر جایہِ وُچھُم سُہ یار، چھنہ کانٛہہ زر خٲلی یا مے خٲلی۔ وۄنۍ بوز تہٕ تٔمۍ کیٛاہ جواب ووٚن؟ دوٚپنَس، ہوٚٹۍ زٕ ژٔٹِتھ، زنٛگہٕ زٕ ژٔٹِتھ، پتہٕ کرُن اللہ اکبر تہٕ گردن ژھٕنٕنۍ شریعتٕچ رزگٲرۍ۔ یِہوٚے گوٚو زٕ رکٲژ پرنہِ، یِہوٚے گوٚو۔ اَڑیو چھُ اَتھ ییٚمہِ آیہِ لیوٚکھمُت، ہوٚٹۍ زٕ ژَٹٕنۍ مطلب گوٚو دُنیا نِش پان۔ ییٚمِس ہوٚٹۍ ژھیٚنۍ، یہِ کیٛاہ کرِ پتہٕ دُنیاہَس؟ یہِ کِتھ پٲٹھۍ کمایہِ؟ دُنیا سے کَتھ جانا۔ زنٛگہٕ زٕ ژَٹنہِ مطلب گوٚو دُنیا نِش ژَلُن۔ دُنیاہَس نَژِ کُس؟ ییٚلہِ دُنیا نِش تہِ ژھیوٚن، دُنیا نِش تہِ ژھیوٚن، تہٕ دُنیا نِش تہِ حظ یہِ ژھیوٚن تہِ، دُنیاہَس دیُتُن طلاق تہِ، اَمہِ پتہٕ گژھِ شریعتٕچ رز ژھٕنٕنۍ نٲلۍ۔ اگر اَمہِ پتہٕ یہِ وَنہِ تہِ، مےٚ چھُ کٲشِر پٲٹھۍ حظ محبت، اب یہ محبت کا مقام، یا ژےٚ تَری وۄنۍ ییٚمہِ آیہِ فِکرِ۔ یِم ٲسۍ مٔٹۍ کَتھ، یِم مٔٹۍ کَتھ ما تٔر فِکرِ؟ وۄنۍ کَرو یِمو شریعت پوٚرمُت چھُ، مژر اوسُکھ، مژرس تھوٚوُکھ پٮ۪ٹھ کَنہِ شریعتُک پردٕ، تِہنٛدِ زبٲنۍ بوزناوو یہِ کَتھ۔ ییٚلہِ علی المرتضیٰ، ییٚلہِ تِمو منتقل کوٚر نا دارالخلافہ کوٚت؟ مدینہ منورہ پٮ۪ٹھٕ کوفس کُن منتقل۔ گۄڈٕنیُک آرڈر اوس علی المرتضیٰ سُنٛد، دوٚپُن، کٕہٕنۍ مولوی ہیٚکہِ نہٕ أزکہِ پٮ۪ٹھ واز پٔرِتھ ممبرن پٮ۪ٹھ۔ ممبرن آیہِ قُلُف لگاونہٕ۔ دوٚپُکھ، مگر اَکُے نفر چھُ سُہ، ییٚمِس میانہِ طرفہٕ واز پرنس اجازت چھُ، سُہ گوٚو حضرت حسن بصری۔ کُس حضرت؟ بصری۔ حسن بصری چھُ یوٗت بوٚڑ عٲلِم، یوٗت بوٚڑ زٲہِد، یوٗت بوٚڑ پارسا۔ أمۍ سٕے یوت آو واز پرنس اجازت۔ أہنٛدسٕے خدمتس منٛز آو اَکہِ دۄہ اکھ نفر۔ دوٚپنس، مےٚ وَن تہٕ خۄدایس سۭتۍ تعلق قٲیِم کرنس کوٗتاہ وقت لوٚگُے تہٕ کتٮ۪تھ لوٚبتھن خۄدا؟ دوٚپنس، مےٚ لٔگۍ 3 دۄہ خۄدایس سۭتۍ تعلق قٲیِم۔ زورٕ وَن، مےٚ لٔگۍ 3 دۄہ۔ زورٕ وَن، زورٕ وَن، 3 دۄہ۔ مےٚ لٔگۍ 3 دۄہ تعلق قٲیِم کرنس سۭتۍ خۄدایس سۭتۍ۔ أمۍ کوٚرُس عرض، دوٚپنس، کم حض 3 دۄہ؟ دوٚپنس، گۄڈٕنِکہِ دۄہ کوٚرُم دُنیا ترک، ژٔٹِم ۂژۍ۔ ٹھیٖک؟ دوٚیمہِ دۄہ کوٚرُم ٲخرت ترک۔ ٲخرت تہِ چھِ یِوان ترک کرنہٕ۔ دُنیا چھُ ترک یِوان کرنہٕ۔ کَتہِ مےٚ دیٖزیو تُہۍ لۄکٕٹۍ لۄکٕٹۍ جواب۔ ٲخرت تہِ چھےٚ یِوان ترک کرنہٕ؟ ژٕ تہٕ بہٕ ہٮ۪کو نہٕ ٲخرت ترک کٔرِتھ، کیٛازِ أسۍ چھِ جنتہٕ خٲطرٕ دربٕدر۔ اَسہِ چھُ ٲخرت والُن۔ مگر یِم نہٕ جنتہٕ خٲطرٕ دربٕدر آسن کینٛہہ، ہاں؟ تِمن چھُ ٲخرت ترک، تِمن چھُ ٲخرت ترک۔ جنت کہِ ہوسے دوزخ نِبے دے چھِ کران عبادت۔ یہِ کُہُنٛد حال چھُ؟ یا تہٕ کرو ژٕ بہٕ عبادت کمہِ خٲطرٕ؟ جہنم نِش گژھو آزاد گژھٕنۍ۔ یہِ گوٚو آخرت پسندی۔ یا تہٕ کرو جنتس گژھو واتٕنۍ۔ یہِ تہِ گٔے آخرت پسندی۔ مگر یِم کم چھِ آسان؟ عارفین حق چھِ آسان۔ تِمن نہ چھُ جنتُکُے طمع، نہ چھُ جہنمُکُے بیٖم۔ تِم چھِ جنتُک طمع زانان شرک، جہنمُک بیٖم زانان بدعت۔ ہاں؟ جنتٕکہِ طمع، دوزخٕنہِ بَے، تَے چھِ کران عبادت۔ گوٚو، یِم ژٕ تہٕ بہٕ چھِنا، ژےٚ تہٕ مےٚ چھُ آخرت پسندی تھاوٕنۍ، کیونکہ ہم نے جنت میں جانا ہے، جہنم سے بچنا ہے۔ اب جو جنت اور جہنم سے تعلق نہ رکھتے ہو، بس خدا سے تعلق رکھنا چاہتے ہو، تِمن چھُنہٕ نہ جنتٕے نہ جہنمٕے، گوٚو تِمن چھُنہٕ آخرتٕے، تِمن چھُ دُنیا نِش تہِ ۂژۍ ژَٹٕنۍ، آخرت نِش تہِ ۂژۍ ژَٹٕنۍ۔ تہٕ حسن بصریو کیٛاہ دیُتُس جواب؟ اکھ دۄہ لوٚگُم دُنیا ترٛاونس، ۂژۍ ژَٹنس، دوٚیِم دۄہ لوٚگُم آخرت ترک کرنس۔ ترٛیٚیِمہِ دۄہ ییٚلہِ مےٚ دُنیا کوٚر ترک، آخرت کوٚر ترک، ترٛیٚیِمہِ دۄہ لوٚب مےٚ خۄدا برونٛٹھ کَنہِ۔ مےٚ گوٚو خۄدایَس سۭتۍ، دوٚپنم، وَن سا پَنُن، ہاں؟ بہٕ چھُس وۄنۍ بوزان۔ یہِ کٔمۍ ووٚن جواب؟ گوٚو محبت گوٚو کیٛاہ؟ محبت کا حقیقی عالم یہ ہے۔ یہِ چھُ پننہِ پننہِ لیولہِ ہُنٛد، چون تہٕ میون محبت گوٚو الگ۔ اگر تتھ شیٖشہٕ ترٛاوو، تتھ منٛز کوٗتاہ دۄد آسہِ، سُہ چھُ الگ، مگر دۄدٕ رنٛگ تہِ چھُس۔ آب کوٗتاہ چھُ تتھ منٛز، مگر دۄدن چھُس رنٛگ کھولمُت۔ پتہٕ اگر پیور دۄد وٕچھو، تِمن چھُ شیٖشہٕ ہاوان دۄد کۭژاہ ڈِلیٖٹ چھُ یتھ منٛز، سُہ گوٚو الگ۔ تیری محبت الگ ہے، میری محبت الگ ہے، ان کی محبت الگ ہے جن کی میں بات کر رہا ہوں۔ ان کی محبت یہ ہے، تِم چھِ ۂتۍ تہِ ژٹان، تِم چھِ زنٛگہٕ تہِ ژٹان، پتہٕ چھِ دارس کھسان۔ حسن بصری کٔژ دۄہ لگی خۄدایس تام واتنس؟ 3 دۄہ۔ اکہِ دۄہ پیوم دُنیاہس لَہ کرٕنۍ، دوٚیمہِ دۄہ، گۄڈٕنِکہِ دۄہ پیوم کتھ لَہ کرٕنۍ؟ لَہ نِش شاہ گژھِ ترٛاوُنُے۔ یہِ چھُ تِہُنٛد عالم، سون عالم نہٕ کینٛہہ۔ لَہ نِش شاہ گژھِ ترٛاوُنُے، یہِ دِل گژھِ کلمہٕ پرناونُے۔ بِہِتھ شاہ چھُم پننہِ گرے، حورے مےٚ نیونم ژوٗرِ دِل، أمۍ ہا یٲرۍ کٔرٕن لاہ نِشے شاہ گژھِ ترٛاوُن۔ شاہس ورٲے، وَن زورٕ، زورٕ وَن شاہس۔ یہِ کینٛہہ چھُ، تتھ چھُ کرُن لا۔ ژےٚ تہٕ مےٚ نہٕ کینٛہہ، تیٚلہِ گژھِ بتہٕ کالُن۔ شاہس۔ شاہس۔ شاہ دٔپِتھ گوٚو دروازے خۄدا، رسوٗلِ خۄدا۔ أتی چھُ ذاتِ پاک حضرت شاہ لاہ نِشے شاہ گژھِ ترٛاوُنَے، دِل گژھِ کلمہٕ پرناوُنَے۔ سٲرسٕے لاہ کرُن۔ ۂچھ زٕ ژَٹٕنۍ، زنٛگہٕ زٕ ژَٹٕنۍ۔ دِل گژھِ کلمہٕ پرناوُن۔ پتہٕ گژھِ کلمہ لا الہ۔ پتہٕ گژھِ یہِ پرُن۔ تۄہہِ چھُوا سُہ سرمد صٲبُن واقعہ بوٗزمُت؟ یَتھ چھُنہ مےٚ زیچھر گژھان۔ سرمد یُس حض دہلی منٛز چھُ جامع مسجد بۄنہٕ کَنہِ چھُ میٖن آبادَس منٛز قبرٕ زٕ، شہیٖد سرمد صٲب تہٕ ہرے برے شاہ صٲب۔ یہِ اوس یہِ سرمد صٲب چھُنہ، یہِ تہِ اوس فنا فی اللہ۔ گۄڈٕ اوس یہِ بوٚڑ عٲلِم یہوٗدی، پتہٕ بنیو مُسلمان، پتہٕ بنیو فنا فی اللہ۔ یہِ اوس پتہٕ ننگے بیٚہوان جامع مسجد ہٕنٛدِس دروازس پٮ۪ٹھ۔ أمِس اورنگزیبس آیہِ نۄم خلق، دوٚپُس، "ہتہٕ حض، یپٲرۍ چھِ موج بیٚنہِ پکان، یہِ ننگے آسان۔" یہِ گوٚو أمِس نِش، دوٚپنس، "دپ، ژٕ کیٛازِ ننگے ییٚتہِ بیٚہوان؟ یپٲرۍ موج بیٚنہِ پکان۔" کمل ٲس أمِس، سۄ ٲس آسان لرِ تٔتی۔ دوٚپنس، "وۄنۍ دپو کمل چھے، یہِ کیٛاہ کمل چھے؟ یہِ زن تھایے نہٕ یُکُن کینٛہہ، یہِ زن تھایے پانس پٮ۪ٹھ، گۄنہٕ گژھِ ہا کینٛہہ؟" أمۍ ترٛٲو جلالٕچ نظر۔ موٚت کتھ تام کملس ووتمُت، کتٮ۪تھ تام بِہِتھ۔ کتٮ۪تھ تام بِہِتھ۔ یہِ ونٛدس تہِ اوس أتی آسان، تۭر ٲسٕس نہ لگان۔ أمِس ہے دیٖدمان چھُ خۄدا تہٕ رسوٗلِ خۄدا، تۭر کیٛاہ لگٮ۪س؟ ہُمن اوس یوٗسف دیٖدمان، تِمن ہے اوٚنٛگجہِ ژھیٚنہِ، تِمن لگہِ ہا پتہ۔ حاشا ما ھذا ملک، ھذا ملک کریم، تِمو ژَجہِ نا اوٚنٛگجہِ۔ پتہ لٔج تہٕ تِمن اوس دیٖدمان یوٗسف، یِمن ما یوٗسف سُنٛد خۄدا آسہِ دیٖدمان؟ اگر تِم ونٛدس کنٛگ، یہِ حض یہِ شیٖنس پٮ۪ٹھ بیٚہن، حرجہِ چھا کینٛہہ؟ اگر تِم ونٛدس کنٛگ تپن، پروایا چھا کینٛہہ؟ تِم چھِ کٔمۍ تام آسان مٔتۍ کٔرمٕتۍ۔ دوٚپنس، بادشاہ، مےٚ توٚگ نہٕ پانس پردٕ کرُن کینٛہہ، ہسا کرتن ژٕ پردٕ۔ دوٚپنس، اَدٕ پرواے چھا کینٛہہ؟ أمۍ تُج یہِ کمل، ہیٚژنس پٮ۪ٹھ۔ ییٚلہِ أمۍ کمل تھوٚد تُج یہِ یور۔ اورنگزیبن یِم یِم قتل کٔرمٕتۍ چھِ، مٲلۍ سُنٛد تہِ تہٕ بٲے سُنٛد دارا شکوہ سُنٛد، یِم یِم قتل کٔرمٕتۍ چھِ نا، تِم سارے کلہٕ ہیٚرِ آسان ژادرِ تٔلۍ کِنۍ۔ یِم پیٚیہِ کملٕے أمِس اَتھ منٛز۔ دوٚپنس، وۄنۍ چھُے پانس تام بادشاہ، وۄنۍ کرا بہٕ اَمہِ کملہِ سۭتۍ کرا پانس پردٕ کِنہٕ وۄنۍ کرے بہٕ ژےٚ پردٕ؟ تۄہہِ آیا کتھ سمجھ؟ چھُ زمانہٕ چلان کٲنٛسہِ تہِ چکرٕ سۭتۍ۔ ہوٗ تہٕ ہا یوٚتَتھ تام یِم چھُنہ چلان، یہِ آفتاب چھُ کھسان تہٕ وسان۔ ٹھیٖک؟ اللہ تہٕ ہوٗ چھُم درمانے، بہٕ کیٛاہ وَنَے؟ یوٚت کال یہِ ہا تہٕ ہوٗ چھُنہ کھسان، یہِ آفتاب چھُ کھسان۔ دوٚپُکھ نہ، ژتجی یوٚتَتھ تام آسان، حدیث مُبارک، ژتجی یوٚتَتھ تام آسان، آفتاب روزِ کھسان، ژتجی مۄکلان تہٕ آفتاب کھسہِ نہٕ۔ یہِ چھُ یِہُنٛدُے ہوٗ ہا۔ دوٚپنَس، وۄنۍ وَن، وۄنۍ کَرا بہٕ پانَس پردٕ کِنہٕ وۄنۍ کَرَے ژےٚ پردٕ؟ أمۍ ترٛوو پتھر۔ أمِس گوٚو اَکہِ دۄہ اکھ مقام حٲصِل، أمۍ پوٚر لا الہ، لا الہ، لا الہ۔ لا الہ مطلب گوٚو کٕہٕنۍ چھُنہٕ خۄدا، یہِ گوٚو کلمہ کُفر۔ أمِس ووٚن عٲلمو، ییٚلہِ یہِ کَتھ گٔے نا عام، عٲلمو دوٚپ بادشاہس، ہے، یہِ گوٚو مرتد، أمِس چھُ پھٲسۍ دِنۍ۔ بادشاہ چھُنہ پتہ مگر یہِ کُس چھُ، تٔمۍ چھُنہ وُچھمُت۔ سُہ چھُ وۄنۍ أمِس ژوٗرِ ژوٗرِ گژھان، دَپان، ژٕ پَر تہٕ اَکہِ لَٹہِ الا اللہ۔ ژٕ پَر تہٕ اَکہِ لَٹہِ۔ بہٕ ہا مۄکلاو یہِ قٕصَے، نَتہٕ ہا چھُ مےٚ شریعتُک کم چھُ پَتہٕ کَنۍ، مےٚ چھُ پھٲسۍ دِنۍ۔ دوٚپنَس، ژےٚ یہِ شریعت چھُے وَنان، ژٕ کَر تی۔ مےٚ یہِ پَنُن طریٖقت چھُ وَنان، بہٕ کَرٕ تی۔ أمۍ پوٚر لا الہ، لا الہ، تہٕ 99 عٲلمو کوٚر دستخط، أکی عٲلمَن کوٚر نہٕ کینٛہہ، تہٕ لیٚچھِکھ أمِس پھٲسۍ۔ میٖنا بازرَس منٛز اوٚنُکھ کرتَلہِ وول، دوٚپُس، تُل سا أمِس کَلہٕ تھوٚد۔ تٔمِس دوٚپُکھ، تَہ کرتَلہِ چھُ دَپان، لا الہ، لا الہ، لا الہ، کٕہٕنۍ چھُنہٕ معبوٗد، کٕہٕنۍ چھُنہٕ معبوٗد، کٕہٕنۍ چھُنہٕ معبوٗد۔ ییٚلہِ گردن آیہِ ژٹنہٕ، سرِ مُبارک چھُ اَکہِ طرفہٕ، جسمِ مُبارک چھُ اَکہِ طرفہٕ۔ رِوایتن منٛز چھُ آمُت، تواریخ چھےٚ، مےٚ چھِ گرِ کِتاب، یہِ جسم ووٚتھ تھوٚد، أمۍ تُل پنُن کلہٕ تھوٚد، سر تُل، پتہٕ لوگُن یِمن ہیرن کھسُن۔ جسم چھُ پران لا الہ، کلہٕ منٛز چھِ آواز یِوان الا اللہ، لا الہ الا اللہ، لا الہ الا اللہ، لا الہ الا اللہ۔ پیٖر اوسُس دَپان، دوٚپنَس، "گوٚبرا کوٚتُن؟" دوٚپنَس، "رسوٗلِ خۄدایَس چھُم ہاوُن چٲنۍ اُمتن کوٚرُم کیٛاہ۔" دوٚپنَس، "تَنہٕ کوٚرتھا صبر تہٕ آز کَرکھا بے صبری ہُنٛد مُظاہرٕ؟" أمۍ ژھُن کَلَے پَتھر ترٛٲوِتھ۔ اتھ چھِ علماء لیکھان، لیکھان چھِ لا الہ مطلب گوٚو یہِ اوس پنُن وجوٗد صاف کران، یہِ اوس دپان وُنہِ چھُنہٕ میون وجوٗد الا اللہس لایق کینٛہہ۔ یعنی مےٚ چھُ خۄدایس دیُن، لا نِش شاہ گژھِ ترٛاوُن، دِل گژھِ کلمہٕ پرناوُن۔ وُنہِ چھُنہٕ مےٚ خۄداے سُنٛد ناو ہٮ۪نس لایق، خۄدایس، قلب المومن عرش اللہ۔ مومن سٕنٛدِس دِلس منٛز چھُ خۄدا بسان۔ یہِ اوس دپان لا الہ، یہِ اوس وُنہِ صافٕے کران لا الہ، بُت کڑ نٮ۪بر، دُنیا کڑ نٮ۪بر، مال کڑ نٮ۪بر، اولاد۔ یہِ اوس وُنہِ أنٛدرِم غلاظت نٮ۪برٕے کڑان، وُنہِ اوس نہٕ یہِ دعوت دِوان خۄدایس، وَلہٕ اَژ، وۄنۍ چھُے مہراز کُس سجٲیِتھ۔ تہٕ ییٚمہِ ساتہٕ أمِس گردن ژھیٚنۍ، اب جا کے یہ وجود پاک تھا، سرن دوٚپنس، دوٚپنس، وۄنۍ ووتُس مقامس، اب خدا میرے وجود میں بس سکتا ہے۔ تو محبت یہ ہے، یُس بہٕ ونان محبت کیٛاہ چھُ؟ محبت یعنی لا نِش شاہ گژھِ ترٛاونُے۔ بس سارے چیزوں سے لا کرنا، لا الہ، لا، اولاد لا الہ، بس گھر لا الہ، زمین لا الہ، چو لا الہ، نوکری لا الہ، سورُے لا الہ۔ ییٚلہِ ژٕ اتھ منزلس طے کرکھ، پتہٕ چھُے الا اللہ۔ پتہٕ چھُے الا اللہ۔ تہٕ لا الہ، حسن بصری فرماوان، لا الہ پران پران لٔگۍ مےٚ زٕ دۄہ۔ لا الہ پران پران لٔگۍ مےٚ، گۄڈٕ کوٚرُم لا الہ دُنیاہس، پتہٕ کوٚرُم لا الہ آخرتس، پتہٕ پوٚرُم الا اللہ ترٛیٚیمِس قدمس منٛز۔ نہ اوسُم دُنیہٕے لٲر، نہ اوسُم ٲخرتکُے لور، پتہٕ لوٚبُم خۄدا۔ یہِ جواب ووت رابعہ بصریہس نِش۔ رابعہ بصریہ چھِ وۄنۍ پتہ کۄس ٲس؟ یۄس مٔژ اکھ۔ حسن بصری ییٚلہِ ممبرس پٮ۪ٹھ اوس نا کھسان جمعہ دۄہ، بلا تمثیل۔ تِم ما چھِ سٲنۍ پٲٹھۍ، ما ٲسۍ خلق مولوی تھکہِ پران پران پتہٕ دِنس خلق، تتہِ ٲسۍ آسان خلق جمع لچھن منٛز۔ حضرت حسن بصری اوس ونان، "اے، تلے چھا رابعہ بصریہ چھا آمٕژ؟" ییٚلہِ تورٕ گژھِ ہا، "اہن حظ، بہٕ چھَس ییٚتی"، تیٚلہِ اوس واز پران حسن بصری۔ ییٚلہِ دپان اوس، "نہ حظ، ییٚتہِ چھَنہٕ سۄ کِہیٖنۍ"، یہِ اوس دپان، "پٔرِو تیٚلہِ بانگ تہٕ نٮ۪ماز پرو، تیٚلہِ کَس پرو واز؟" یہِ ٲس رابعہ بصریہ۔ ییٚلہِ أمِس نِش ووٚنُکھ یہِ جواب، دوٚپُس، حضرت حسن بصری ہس حظ کوٚرُکھ سوال، لا الہ پرنس کٔژ دۄہ لٔگی تہٕ الا اللہ کتٮ۪تھ لوٚبُتھ؟ خۄدا ژھارنس کٔژ دۄہ لٔگی، خۄدا کتٮ۪تھ؟ دوٚپنس، ترٛےٚ دۄہ۔ دوٚپُن، تۄہہِ تٔمۍ سۭتۍ چھُ واریاہ ژیر گوٚمُت۔ رابعہ بصریہ کیٛاہ ووٚن؟ دوٚپُن، تٔمۍ واریاہ ژیر چھُ کوٚرمُت تیٚلہِ۔ سُہ زن مۄیو أتھۍ پیٖریڈس منٛز یتھ منٛز سُہ لَکھ کران اوس، سُہ کیٛاہ مرِ ہا؟ سوال کرن وٲلۍ پھُٹ سوال، دوٚپنس، حضرت، تُہۍ دیٖتو جواب، تۄہہِ کٔژ دۄہ لٔگوٕ خۄدا لبنس؟ کٔژ دۄہ لٔگوٕ؟ دوٚپنس، مےٚ لٔگۍ ترٛےٚ قدم۔ مےٚ لٔگۍ، گۄڈٕنیُک قدم تُلُم، پانس کوٚرُم لا۔ اکھ گوٚو دُنیاہس کرُن لا، یہِ ہٮ۪کو ژٕ تہٕ بہٕ کٔرِتھ۔ بیٛاکھ گوٚو گرس کرُن لا، یہِ تہِ ہٮ۪کو ژٕ تہٕ بہٕ کٔرِتھ، مُشکِلٕے چھُ تہٕ ہٮ۪کو کٔرِتھ۔ بیٛاکھ گوٚو پانس کرُن لا، یہِ چھُ سخ۔ دوٚپنس، تٔمِس کتھ اوس دُنیاہس کرُن لا؟ تٔمِس اوس پانس کرُن لا۔ پانہٕ ییٚلہِ دزیو تہٕ دُنیاہس کیٛاہ کرِ ہا؟ اتھ کتھ آیا سمجھ؟ عاشق گوٚو سُے یُس عشقہٕ نار دزے، سۄن زن پرٛزلے پنُن پان۔ عاشق گوٚو یہِ، یہِ گژھِ پان زالُن۔ اے عشق تیرے صدقے جلنے سے چھٹے سستے، وہ آگ جو آگ بجھاتی ہے، وہ آگ لگاتی ہے۔ یہِ چھُ أکۍ عاشقن ووٚنمُت، سُہ اوس مُسلمانٕے، مگر پتہٕ لوگُس یِمو سُہ ڈابُر وابُر، انڈسٹری والٮ۪و، تہٕ یہِ چھُ باسان آز غلط، مگر اصل میں اپنا شعر تھا کیا؟ یہ عشق نہیں آسان، یاد ہے، یہِ آسہِ تۄہہِ سارنٕے یاد۔ یہ عشق نہیں آسان، اتنا تو سمجھ لیجیے، یہ آگ کا دریا ہے، بس ڈوب کے جانا ہے۔ ون، یہ آگ کا دریا ہے، بس ڈوب کے جانا۔ ون، یہ آگ کا دریا۔ سے ڈوب کے۔ دوٚپنس، ہتا مےٚ ہا کوٚر پانسٕے لا۔ ٲخرتس گوٚو پانے۔ گۄڈنِکۍ دۄہ کوٚرُم پانس لا، دُنیاہس تہِ گوٚو پانے۔ دوٚیمہِ دۄہ ٲخرت طلب یہِ تہِ مۄکلاوُم۔ ییٚلہِ نٮ۪ماز ٲس نا کران رابعہ بصریہ، یہِ ٲس کران، أسۍ کیٛاہ کران؟ یہِ ٲس اللہ اکبر کرنہٕ برونٛٹھ دَپان، پروردگارا، اگر مےٚ جنت چھُے نا نظرن تل، مےٚ ترٛٲوزِ جہنمس۔ ہاے۔ پروردگارا، اگر مےٚ جنت چھُے نظرن تل یا نیتس منٛز، مےٚ ترٛٲوزِ جہنمس، مےٚ کھٲلزِ نہٕ تورٕ زانٛہہ۔ تیٚلہِ ییٚتہِ تہِ مےٚ ژٕے، وتہِ تہِ مےٚ ژٕے، ژٕ مَے کر تم گُلزار، سٲری ترٛٲیِتھ روٚٹمکھ مےٚ ژٕے، وَن سٲری ترٛٲیِتھ روٚٹمکھ مےٚ ژٕے، سٲری ترٛٲیِتھ روٚٹمکھ مےٚ ژٕے، مےٚ ژٕے ہاو تم دیٖدار۔ دوٚپنس، پروردگارا، میرا جینا، میرا مرنا، سارا بس تیرے لیے ہے۔ یہِ کٔمِس کوٚر یہِ سوال؟ مےٚ لٔگۍ ترٛےٚ قدم۔ أکِس منٛز کوٚر مےٚ پانس لا، دوٚیمِس منٛز کوٚر مےٚ ٲخرتس لا، ترٛیٚیمِس منٛز اوسُم خۄدا پیاران۔ یہ محبت ہے۔ ہاں؟ ژھٔٹِس منٛز اکھ چھُ واریاہ مثال مےٚ یاد حض وٕنکیٚس مگر کینٛہہ۔ متى أكون مؤمنا صادقا۔ کر حض بنہٕ مومنِ صادق؟ ییٚلہِ خۄداے سُنٛد یُتھ ہیوٗ محبت گژھِ حٲصِل۔ یُتھ ہیوٗ محبت ژےٚ تہٕ مےٚ چھُنہ، یہِ چھُ بناوان مومن۔ یُتھ ہیوٗ محبت، یہِ چھُنہ یہِ منصوٗرُن محبت، حسن بصری سُنٛد محبت، لل دٮ۪دِ ہُنٛد محبت، یہِ چھُ بناوان مومنِ صادق۔ یہِ چھُ بناوان، کتھ گژھِ سمجھ، چھُ بنان ژیر گوٚو، یہِ چھُ بناوان مومنِ صادق۔ مومنِ صادق چھُ بناوان یہِ۔ متى أكون مؤمنا صادقا۔ ییٚلہِ ٹوٹھ گژھی خۄدا۔ آو یہِ ژےٚ سمجھ خۄدا ٹوٹھ گژھُن مطلب کیٛاہ گوٚو؟ یہِ آو یہِ سمجھ؟ مگر سوال کرن وٲلۍ پھیُر بیٚیہِ سوال۔ وۄنۍ کرٕ بہٕ اختصارٕے ترجمہٕ یوت، تتھ ہٮ۪کہٕ نہٕ بہٕ تشریح کٔرِتھ کینٛہہ۔ یہِ اوس اوٚتتھ تامَتھ محبتِ خۄدایَس، یہِ عرفانیَس کتھ محبتِ خۄدایَس متعلق۔ امہِ پتہٕ گٔیے عرفانیَس کتھ محبتِ رسوٗلس متعلق۔ سۄ ہٮ۪کو نہٕ آز کٔرِتھ کینٛہہ، سۄ گٔے بیٚیہِ ساتہٕ، مگر توتہِ بوٗزِو تہٕ ترجمہٕ یوت۔ مےٚ چھُ واریاہ دوٗر واتُن۔ متى أكون مؤمنا صادقا۔ کر حض بنہٕ مومنِ کٲمل، مومنِ صادق، یا رسول اللہ؟ دوٚپنس، ییٚلہِ ٹوٹھ گژھی، زورٕ ؤنِو، بتاو تُہۍ، ییٚلہِ ٹوٹھ گژھی۔ مگر أمۍ دوٚپنس یورٕ، دوٚپنس، تور مو گژھ پننیو خیالو، لنترانی گژھنہٕ آلو۔ دوٚپنس، ہتہٕ خۄدا ژھارُن چھا سہل، خۄدا لبُن چھا سہل؟ مےٚ وَن حض ماٹھ کتٮ۪تھ چھُس۔ ژھٔٹِس منٛز ییٖوا سمجھ؟ مےٚ وَن حض، کتٮ۪تھ گژھِ مےٚ خۄدایَس سۭتۍ تعلق قٲیِم، کتٮ۪تھ گژھِ مےٚ خۄدایَس سۭتۍ میُل، کتٮ۪تھ بڑِ مےٚ خۄدایہِ سٕنٛز چاہت؟ دوٚپنس، إذا أحببت رسوله۔ إذا، ییٚلہِ حض وۄنۍ خۄدایَس سۭتۍ چھُکھ یژھان یہِ تعلق قٲیِم کرُن، یُس بہٕ وَنان اوسُس وضاحتن وٕنۍ، اَمہِ خٲطرٕ چھُ یہِ ضروٗری کیٛاہ؟ بخدا خدا کا یہی ہے در، تو دنیا سے کٹ کے آ جا اور بر درِ مصطفیٰ آ جا، بس خدا یہیں پہ ہے۔ ژےٚ گژھی گژھُن خۄداے سُنٛد رسوٗل ٹوٹھ۔ مگر أمۍ پرٛژھ سوال، وۄنۍ کرٕ نہٕ بہٕ تشریح، بہٕ تشریح بیٚیہِ لَٹہِ۔ متى أكون أحب رسوله؟ مےٚ کر گژھِ رسوٗلِ خۄدا ٹوٹھ؟ اوٚتتھ تام مےٚ کر گژھِ خۄدا ٹوٹھ؟ وۄنۍ رسوٗلِ خۄدا کتٮ۪تھ لبن؟ اُہُنٛد عرفان کتٮ۪تھ گژھٮ۪م حٲصِل؟ اُہُنٛد تعلق کتٮ۪تھ گژھٮ۪م قٲیِم؟ یہِ رسوٗلِ خۄدا کتٮ۪تھ لبن؟ رسوٗلِ خۄدا سٕنٛدِس دروازس پٮ۪ٹھ لبن خۄدا؟ تہٕ رسوٗلِ خۄدا کٕہٕنٛدِس دروازس پٮ۪ٹھ لبن؟ کٕہٕنٛدِس درس پٮ۪ٹھ لبن؟ إذا تبعت بطريقته واستعملت بسنته وأحببت بحبه وأبغضت ببغضه ووليت بولايته وعاديت بعداوته۔ دوٚپنس، یہِ ترٛےٚ چیٖز تھٲیزِ مدِ نظر۔ رسوٗلِ خۄدا لبنہٕ خٲطرٕ یِمن ترٛٮ۪ن چیٖزن سۭتۍ کر سودا، ژٕ لگہِ رسول خدا۔ تبعت بطریقتہ، تُہنٛدٮ۪ن طریٖقن پٮ۪ٹھ کر عمل۔ اتباع۔ ہُتٮ۪تھ تہِ چھُنا، ان کنتم تحبون اللہ فاتبعون۔ رسول خدایو تہِ فرموس، اتباع کٔرۍزِ۔ اتباع گٔے کیٛاہ؟ اتھ کرو توتہِ رژھ کھنڈ واشہِ رژھ، أڑ میٖژ حظ، أڑ میٖژ۔ اتباع گٔے کیٛاہ؟ اطاعت مطلب گوٚو، بہٕ وَنے ژےٚ، سجاد صٲب، تُل حظ یہِ ڈال ییٚتٮ۪تھ، یہِ وَتھِ تھوٚد، یہِ گٔے اطاعت۔ اتباع مطلب گوٚو، سجاد صٲبن وُچھُس بہٕ وُنۍ ییٚتٮ۪تھ کینٛہہ کران، أمِس گوٚو خۄش۔ پٔتۍ کِنۍ ژھایہِ ژھایہِ لوگُن یی کرُن، تِمے ایکشن کرِ، اتھ چھِ ونان اتباع۔ عبداللہ بن مسعود، حضرت عبداللہ بن مسعود شاید، اہن حظ، حضرت عبداللہ بن مسعود۔ یِم چھِ گُرِس پٮ۪ٹھ پکان، أکِس جایہِ چھُ آب، آبہٕ مٔنٛزۍ ؤتھۍ یِم، اتٮ۪تھ چھُ کٔنٛڈۍ تھٔرا ایزان۔ یِم درٛاے امہِ کٔنٛڈۍ تھٔرِ کِنۍ۔ ییٚلہِ یِم برونٛٹھ کُن درٛاے، یِم پھِرۍ واپس۔ یِم آیہِ بیٚیہِ پتھ کُن تہٕ یِم درٛاے بیٚیہِ امہِ کٔنٛڈۍ تھرِ کِنۍ۔ امہِ پتہٕ ؤتھۍ گُرِ پٮ۪ٹھ تھوٚد۔ پنُن عمامہٕ مبارک لوگُکھ کٔنٛڈۍ تھرِ سۭتۍ، کٔنٛڈۍ تھرِ سۭتۍ۔ یہِ عمامہٕ مبارک گوٚو بنٛد، پتہٕ پِلووُکھ اتھٕ، پتہٕ تھووُکھ پنٕنۍ عمامہٕ مبارک بیٚیہِ پٮ۪ٹھٕ، پتہٕ درٛاے واپس برونٛٹھ کُن۔ صحابہٕ صٲب یِم سۭتۍ ٲسۍ، دوٚپنس، "ہتا عبداللہ بن مسعود، ژٕ درٛایوکھ، ژٕ کیٛازِ پھِرُکھ واپس؟" دوٚپُن، "نہ کِہیٖنۍ نہٕ، نہ توتہِ وَن کیٛاہ، کتھِ منٛز کیٛاہ چھُ؟" دوٚپنس، "اَکہِ دۄہ اوسُس حضوٗرس سۭتۍ یپٲری پکان، حضوٗر صلی اللہ علیہ وسلم ٲسۍ تھوڑا بہت تھدی پہمتھ، تِمن ہا لوٚگ عمامہٕ مبارک یتھ کٔنٛڈۍ تھرِ سۭتۍ، یہِ دستارِ مبارک گوٚو بنٛد۔ مےٚ دوٚپ، ہتا آج زندگی نے یہاں سے گزرنے کا موقع دیا ہے، کیا جانے اب یہاں سے گزر ہو کہ نہ ہو۔ مےٚ دوٚپ، اتھ طریٖقس پٮ۪ٹھ تہِ کرو آز عملہ۔" یہِ چھُنہٕ حُکُم کرنس منٛز، یہِ چھا؟ یہِ چھُنہٕ حُکُم کرنس منٛز کینٛہہ۔ یہِ کُس چھُ کرناوان؟ اتباعس منٛز چھُ محبت۔ حُکُم یُس اطاعت چھُنہ، اطاعت چھُ، اتھ منٛز چھُ جُزِ محبت، مگر کُلِ محبت چھُنہٕ اطاعتس منٛز، اتباعس منٛز چھُ۔ یعنی اگر کانٛہہ کٲنٛسہِ چھُنہ لاگان، یہِ چھُ محبت لاگان۔ یہِ لوگ عبداللہ بن مسعودن، that means یہ محبت میں کیا۔ یہِ کتھ منٛز کوٚرُن؟ دَپ زورٕ وَن، یہِ کتھ منٛز کوٚرُن؟ دوٚپنس، اکھ کر اتباع، واستعملت بسنتہ، بیٚیہِ کر اطاعت۔ یعنی سُنت پال تُہنٛدۍ کٔژ چیٖز گٔے؟ گوٚو یہِ نٮ۪ماز وٮ۪ماز آیہِ أتھۍ منٛز۔ وۄنۍ چھا تیٚلہِ یُتُے محبت رسول؟ نہ۔ وواليت بولايته وعاديت بعداوته۔ یِم تُہنٛدۍ مانن وٲلۍ آسنَے، تِمن سۭتۍ لٲگۍ زِ یاران۔ کٲشِر پٲٹھۍ، یِم تُہنٛدۍ مانن وٲلۍ ؤلی کٲمل آسنَے، تِمن سۭتۍ لٲگۍ زِ یاران۔ اور وعاديت بعداوته، یِمن تُہنٛز نفرت آسہِ، جن کا ان سے رشتہ، کاٹ دینا۔ یِمن نہٕ تِمن سۭتۍ رشتہٕ آسہِ، ژٕ ژٔٹۍ زِ تِمن سۭتۍ رشتہٕ۔ یعنی تُہنٛدٮ۪ن ؤلین سۭتۍ لٲگۍ زِ یاران۔ تُہنٛدٮ۪ن حاسدن سۭتۍ ژٔٹۍ زِ رشتہٕ۔ تُہنٛدٮ۪ن ؤلین سۭتۍ یارانہٕ مطلب لاگُن کیٛاہ گوٚو؟ اگر بہٕ ییٚمہِ آیہِ کرٕ تشریح تہٕ ژھٔٹِس منٛز ونہٕ، رسول خدا چھُ ونان، میون محبت گژھِوٕ تمہِ دۄہ حٲصِل، ییٚمہِ دۄہ میانٮ۪ن سُنتن پٮ۪ٹھ کٔرِو عمل تہٕ میٲنِس طریٖقس پٮ۪ٹھ کٔرِو عمل۔ مگر امے سۭتۍ یوت گژھِوٕ نہٕ محبت حٲصِل کینٛہہ۔ یِم میٲنۍ برگزیدٕ اُمتی چھِ، ان کے غلام بن جاؤ گے، ان کی محبت ملے گی، ان کا دروازہ ملے گا۔ اگر تُہۍ تِہنٛدِس دروازس پٮ۪ٹھ وٲتِو، زٲنۍزیو تُہۍ وٲتِو میٲنِس دروازس پٮ۪ٹھ۔ اگر تُہۍ میٲنِس دروازس پٮ۪ٹھ وٲتِو، زٲنۍزیو تُہۍ وٲتِو خدایس۔ اگر تُہۍ خداے سٕنٛدِس دروازس پٮ۪ٹھ وٲتِو، تۄہہِ گوٚوٕ ایٖمانِ کٲمِل عطا۔ تہٕ تَتھ ژھٔٹِس منٛز وَنہٕ ہا بہٕ، تہٕ یہِ ایٖمانِ کٲمِل کَتہِ پٮ۪ٹھ چھُ تیٚلہِ سٹارٹ گژھان؟ تۄہہِ کیٛاہ آو سمجھ؟ یہِ ما تیٚلہِ گژھان سید جمال الدین بخاری صٲبنہِ دروازٕ پٮ۪ٹھَے سٹارٹ؟ رسول خدایو دوٚپنس نا، وواليت بولايته، بس اس دروازے پہ آ جاؤ، ان سے جڑ جاؤ، یِم واتناونَے مےٚ تام۔ مےٚ نِش واتَکھ، بہٕ واتناوَتھ خدایَس تام، تہٕ ایٖمانِ کٲمِل گوٚو حٲصِل۔ گوٚو تیٚلہِ چھا یہِ گژھان ییٚتہِ سید جمال الدین صٲبنِس دروازس پٮ۪ٹھٕے چھا گژھان تیٚلہِ ایٖمان شروٗع؟ گوٚو اگر وۄنۍ خدایَس تام واتُن چھُ، کوٚتَتھ چھُ واتُن؟ تیٚلہِ چھُ علمدار سٕنٛدِس آستانس پٮ۪ٹھ واتُن، مےٚ باسان۔ اگر حدیثس یہِ ترجمہٕ کرو، تیٚلہِ چھُ کوہِ ماران واتُن۔ اتے پٮ۪ٹھ چھُ مدینہ منورُک دروازٕ یَلہٕ گژھان تہٕ تتے پٮ۪ٹھ چھُ عرشِ اعلیٰ ہُک دروازٕ یَلہٕ گژھان۔ گوٚو خدایَس تام واتنہٕ خٲطرٕ چھُ گۄڈٕنٮ۪تھ کوٚت واتُن؟ یِمن ولی کاملن ہٕنٛدٮ۪ن دروازن، ان سے رشتہ جوڑنا۔ وۄنۍ دَپہِ کانٛہہ، مےٚ چھُ اندر اَژُن۔ ٹھیٖک، یہِ چھُ کمرٕ اکھ، جایہِ مکان اکھ، اکھ کمرٕ، اتھ منٛز چھُ کانٛہہ چیٖز، یہِ چھُ کڑُن۔ اتھ چھُ گۄڈٕ واتُن، گیٹ کھولُن، اَمہِ پتہٕ گلی ہُنٛد دروازٕ کھولُن، اَمہِ پتہٕ کُٹھیُک دروازٕ کھولُن، بِلا تمثیٖل حض مثال ؤنِو، اَمہِ پتہٕ اَژُن تہٕ یہِ چیٖز اَنُن کٔڑِتھ۔ یُس گیٹ کِنۍ یی، تٔمِس کٔژ گیٹ چھِ کھولٕنۍ؟ یِم ترٛےٚ گیٹ، پتہٕ چھُ یہِ چیٖز کڑُن۔ اگر وۄنۍ کانٛہہ دَپہِ، نہ، بہٕ یِمہٕ نہٕ دروازو کِنۍ کینٛہہ، بہٕ یِمہٕ دارِ کِنی سیوٚدُے۔ دارِ کِنۍ چھا ژوٗر یِوان کِنہٕ پیٖر یِوان؟ ہاں؟ تہٕ دارِ کِنۍ یِنٕچ چھَنہٕ ضروٗرت کینٛہہ۔ نہیں، دروازے سے آ جاؤ۔ دروازہ یہی سید جمال الدین بخاری ہے۔ دوسرا دروازہ یہ تجھے نبی کے دروازے پہ لا کے چھوڑ دے گا، وہ تجھے اللہ کے دروازے پہ لا کے چھوڑ۔ وہ ولایت کے دروازوں پہ ہی ایمان ملتی ہے۔ أتی کر بہٕ اختتام، اللہ تعالیٰ دِیِن سمجھنُک توفیق۔ صلى الله عليك يا رسول الله وسلم عليك يا حبيب الله۔ غوث اعظم از شہر بغداد، دستگیر ما خوان یاری، صلى الله عليك يا رسول الله وسلم عليك يا حبيب الله۔ شاہ ہمدان سُنٛد باوِردِ اوراد تا ابد کٲشرٮ۪ن چھِ فیض باری، صلى الله عليك يا رسول الله وسلم عليك يا حبيب الله۔ نور دینس چھِ در دنیا و دین شوٗبوٕنۍ لِوا۔